نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم والله غفور رحيم. وقال رسول الله صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. رواه البخاري. وقال رسول الله صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين، إلى الآخر. رواه الطبراني. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاء وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں۔ ان کو آنسو بھی مل جائے تو مسکاتی ہیں، ان کو آنسو بھی مل جائے تو مسکاتی ہیں۔ بیٹیاں بڑی معصوم ہوتی ہیں اور جذباتی ہیں۔ بیٹیاں بڑی معصوم ہوتی ہیں اور جذباتی ہیں۔ قائم ہے ہمارے گھر کا تقدس ان کے وجود سے، قائم ہے ہمارے گھر کا تقدس ان کے وجود سے۔ صبح کو اپنی نمازوں سے مہکاتی ہیں، صبح کو اپنی نمازوں سے مہکاتی ہیں۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس یتھ نیک مجلس ہندس آغازس اندر تس رب العالمینس، یُس کائناتُک لا شریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس، مدد کرن وول، یٲری کرن وول، پتھر پیمتٮ۪ن تھوٚد تُلن وول، بیمارن بیمارن شفا بخشن وول کانٛہہ نہٕ سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ۔ کانٛہہ شک چھُنہٕ زِ سٲری حضرات انبیاء کرام علیہم الصلوۃ والسلام، تمام صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، سٲری بزرگان دین تہٕ اولیاء کاملین، یِم چھِ پننیو پننیو درجو مطابق اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ، رستگار بندٕ، متقی تہٕ پرہیزگار بندٕ، مگر امہِ باوجود چھِ یِم سٲری تہِ محتاج در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کٲنٛسہِ کُن محتاج آسنہٕ چھُ منزہ تہٕ پاک صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ أمۍ سٕے رب العالمین سٕنٛدۍ تعریف و تحمید۔ امہِ پتہٕ یتھ نیک مجلسہِ اندر ٲسِن بے شمار درود بر ذاتِ اقدسِ حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ مسلمان مجلسہِ ہٕنٛز شوٗب، مسلمان مجلسہِ ہٕنٛز کامیٲبی تہٕ کامرٲنی، مسلمانن مٹہِ، مسلمانن فرض، ییٚلہِ مجلس آرٲیی کرن، سۄ دیٖنٕچ آسہِ یا دُنیہٕچ آسہِ، برادری ہٕنٛز آسہِ، رشتہٕ دٲری ہٕنٛز آسہِ، خوشی ہٕنٛز آسہِ، تجارتٕچ آسہِ، خدا نخواستہٕ کُنہِ ساتہٕ غمی ہٕنٛز آسہِ، مسلمان گژھن نہٕ پنٕنۍ مجلس توٚتتھ تام برخاست کرٕنۍ، یوٚتتھ تام نہٕ کم از کم اکہِ لٹہِ درود پرن حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ اگر زیادٕ فرصت آسٮ۪کھ، سُہ گوٚو نور علیٰ نور، مگر کم کھۄتہٕ کم گژھن پرٛٮ۪تھ مجلسہِ اندر مسلمان اکہِ لٹہِ درود پرٕنۍ رسول رحمتس صلی اللہ علیہ وسلم۔ اگر نہٕ پوٚرُکھ، یِم تہِ تتھ مجلسہِ اندر بِہِتھ آسن، تِم وۄتھن نہٕ تیٚلہِ قیامت کہِ دۄہ انسٲنی شکلہِ اندر کینٛہہ۔ تِم آسن بیٚین مخلوقاتن اندر، چرندن اندر، پرندن اندر، درندن اندر۔ یی چھُ لیوٚکھمُت پننہِ کتابہِ اندر فضل الصلاۃ علی النبی، علامہ ابن قیم رحمۃ اللہ علیہ سٕنٛز روایت أنمٕژ تٔتھۍ اندر، سند واتنٲومٕژ تا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ پوٚر تہِ درود، پرو تہِ درود، اور تِمے الفاظ پٔرۍ درودٕکۍ، یِم درٛایہِ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ درودٕکۍ تِمے الفاظ، ییٚمہِ سۭتۍ سٲنۍ نماز جٲیز گژھن، سون جنازٕ جٲیز گژھن، سُے پوٚر تہِ اسہِ تہٕ پرو تہِ انشاءاللہ۔ اور اللہ تعالیٰ ہس منگو زِ امہِ درود کہِ برکت کٔرِن سُہ سانٮ۪ن مشکلن آسان، سانہِ پریشٲنی کٔرِن حل، سٲنۍ مصیبت کٔرِن دوٗر، عالمِ اسلامس کٔرِن وۄنۍ پنٕنۍ یٲری رب العالمین۔ تہٕ خاص کٔرِتھ ییٚمہِ جورٕچ أسۍ نکاح خوٲنی چھِ وٕنکٮ۪ن انجام دِوان، امہِ درود کہِ برکت پوشنٲیِن اللہ تعالیٰ یِمن یہِ نکاح۔ رب دِنکھ سمژارُک توفیق، دۄنوٕنی کٔرنکھ آباد، شرم و حیا سۭتۍ، دین و دنیا سۭتۍ، کتاب و سنت سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن یِمن بچن ہٕنٛز یہِ زندگی خۄشحال زندگی، کامیاب تہٕ کامران زندگی۔ آمین۔ حمد و ثنا تہٕ درود پتہٕ معزز مہمانانِ گرامی تہٕ حاضرین حضرات، یہِ چھِ مجلس نکاح۔ دُنیاہس اندر چھِ مختلف قٕسمٕچ مجالس آرٲیی آسان۔ کُنہِ ساتہٕ چھِ آسان درسِ قرآنٕچ مجلس، درسِ حدیثٕچ مجلس، وعظ و نصیحتٕچ مجلس، برادری رشتہٕ دٲری ہٕنٛز مجلس، کُنہِ ساتہٕ چھِ کانٛہہ شیطٲنی مجلس تہِ آسان، گٮ۪وَن وانٕچ مجلس یا تاس گِنٛدنٕچ مجلس، زار گِنٛدنٕچ مجلس۔ پرٛٮ۪تھ مجلس چھُ پنُن پنُن رنگ ڈنگ۔ مگر یتھ نکاحٕچ مجلس دِژ سٮ۪ٹھاہ اہمیت حضرت رسول رحمتن صلی اللہ تعالیٰ علیہ وآلہ وسلمن۔ حدیث مبارک چھُ طبرانیس اندر۔ طبرانی چھِ حدیثن ہٕنٛز کتاب۔ أتھۍ اندر چھِ حدیثٕکۍ الفاظ۔ کیٛاہ چھِ حدیثٕکۍ الفاظ؟ اعلنوا بالنکاح۔ نکاحس کٔرِو اعلان، نکاحس کٔرِو تشہیٖر۔ گوٚبرٕ مٲلۍ ؤنِن یورٕ گٔژھِتھ پننٮ۪ن ہمساین، رشتہٕ دارن، یارن، دوستن، اسہِ ہسا کوٚر بچس فلٲنۍ جایہِ۔ کورِ مٲلۍ تہِ ونن پننٮ۪ن ہمساین، رشتہٕ دارن، یارن، دوستن، اسہِ ہسا کوٚر بچی فلٲنۍ جایہِ۔ اگر لوازماتن ہُنٛد تہِ تذکرٕ کرن، تہِ تہِ گوٚو جان، نور علیٰ نور۔ آوا تۄہہِ سمجھ؟ أتھۍ چھِ ونان اعلانِ نکاح۔ یہِ اعلانِ نکاح نہ چھُ گژھان ڈیکوریشن کرنہٕ سۭتۍ، نہ چھُ تٔمۍ گژھان غیر شرعی ونوَنہٕ سۭتۍ، نہ چھُ گژھان بنگولہٕ ترٛاونہٕ سۭتۍ، نہ چھُ گژھان وایٹ ہاوُس بناونہٕ سۭتۍ۔ اعلانِ نکاح گوٚو خطبہ نکاح۔ اعلانِ نکاح گوٚو خطبہ نکاح۔ یہِ خطبہ نکاح چھُ گرس اندر کرُن تہِ جٲیز، جٲیز تہٕ جٲیز۔ مسجد اندر کرُن تہِ چھُ جٲیز۔ مسجد اندر کرنس چھس افادیت یہِ زِ توٚتن ہیٚکہِ کانٛہہ تہِ مسلمان أژِتھ، بلکہِ غیر مسلم تہِ اگر سانہِ مجلس اندر اژِ دیٖن زاننہٕ خٲطرٕ، تبلیغ بوزنہٕ خٲطرٕ، شرعن ہٮ۪کو نہٕ أسۍ تٔمِس تہِ اعتراض کٔرِتھ کینٛہہ۔ تہٕ بہرحال، مگر گرس اندر یہِ نکاح کرُن تہِ چھُ جٲیز، جٲیز تہٕ جٲیز۔ بیٚیہِ چھُ وٕنکیٚن جدیٖد، وٕنکیٚن چھُ ٹیکنالوجی، وٕنکیٚن سوشل میڈیا، وٕنکیٚن چھِ باقٕے چیٖز، ییٚمہِ سۭتۍ چھِ نٮ۪بر تہِ گژھان آواز۔ تہٕ بہرحال، یتھ مجلس نکاحس سٮ۪ٹھاہ اہمیت، مگر اوے سپُد نہٕ ییٚتہِ سانٮ۪ن معزز مہمانن استقبال تمہِ رٮ۪وایتی ونوَن سۭتۍ کینٛہہ، یہِ کُنہِ کُنہِ جایہِ وٕنہِ تہِ چھُ کٔشیٖرِ اندر تہِ تہٕ نٮ۪برٕ تہِ کُنہِ جایہِ گژھان۔ تتھ چھنہٕ دلیٖلا از حضرت رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ شک چھُنہٕ، بوزن والٮ۪ن اندر، مہمانن اندر آسہِ کٲنٛسہِ کنن وٲژمٕژ کُنہِ ساتہٕ کتھ زِ حدیث مبارک اکھ چھُ امام بخاری رحمۃ اللہ علیہ اوٚنمُت پننہِ مایہِ ناز کتابہِ اندر زِ شادی ہٕنٛدِس موقعس پٮ۪ٹھ یا عیٖز دۄہ دیُت اجازت دف واینُک حضرت رسول رحمتن صلی اللہ علیہ وسلمن۔ حدیث چھُ صحیح، مگر مولوی صٲب چھُ اَمِکۍ تشریح غلط کران۔ حدیث چھُ یہِ صحیح، دِتُکھ اجازت خاندرٕ کِس موقعس پٮ۪ٹھ یا عیٖز دۄہ، مگر مولوی صٲبس گژھِ پرٛژھُن، کیٛاہ دِتُکھ اجازت؟ کم آسہٕ تِم ونان واجنہِ؟ تِم آسہٕ صحابہٕ صٲبن ہٕنٛز نابالغ کورِ، یِم نہٕ وُنہِ آسہٕ خاندرٕ کِس حدس واژمژٕ کینٛہہ۔ اور عربس اندر چھُو تۄہہِ بوٗزمُت، حضرت عائشہ سٕنٛز وٲنٛس ٲس 9 ؤری، ییٚمہِ ساتہٕ سۄ عقدِ نکاحس اندر آیہِ سرور کائنات صلی اللہ علیہ وسلم۔ گوٚو، تِم بچی آسہٕ 9 ؤری کم کم عمرِ ہٕنٛز۔ بیٚیہِ نمبر 1۔ نمبر 2، کیٛاہ آسہٕ تِم ونان؟ تِم آسہٕ جنگِ بدرٕ کٮ۪ن صحابن کران تعریف، جنگِ احدٕ کٮ۪ن شہیدن کران تعریف، تِم آسہٕ ہجرتٕکۍ نغمہٕ پران۔ اور کیٛاہ آسہٕ پران؟ تِم آسہٕ ونان تتھ نغمس اندر، طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا یا ایھا الداعی ما دعا۔ یعنی تِم آسہٕ سُہ نغمہٕ پران یُس ہجرت کِس موقعس پٮ۪ٹھ مدینہ طیبٕکۍ انصار یا تتِکۍ روزن وٲلۍ لۄکٕٹۍ بٔڑۍ بُزرگ جوان استقبالیہس اندر ٲسۍ کران عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی۔ نمبر 4، تِم بچی آسہٕ نہٕ کوچس منٛز نیران، تِم آسہٕ نہٕ گاڑِ برونٛٹھ کنہِ پکان، تِم آسہٕ نہٕ وۄپر مردن تھی گژھان، نہ اوس تتھ کمرس اندر کانٛہہ وۄپر مرد اژان، توٚت ٲسۍ محرم اژان، بوے، ییٚمِس سۭتۍ نہٕ نکاح لگہِ ہے، تِمے یوت مرد ٲسۍ تور اژان۔ تتھ دِژاو اجازت رسول رحمتن صلی اللہ علیہ وسلمن۔ مگر آز یہِ وننہٕ چھُ یِوان، تتھ منٛز چھُ اکھ لفظ آسان صحیح، سُہ گوٚو بسم اللہ کٔرِتھ ہٮ۪مے ونوونُے، باقٕے سورُے سُہ بکواس آسان، ٹر آسان، غیر شرعی آسان، بوٗٹس تٲریٖخ، ٹایہِ تٲریٖخ، سالس تٲریٖخ، گاڑٮ۪ن تٲریٖخ، اپُز آسان۔ مےٚ چھُ واریاہ تھوٚمُت سُہ یاد وۄنۍ بوزنہٕ کِنۍ۔ کُنہِ جایہِ ییٚلہِ تۄہہِ آمُت آسِوٕ موقعہٕ یا یِیِو، وۄنۍ تھٲیزیو یاد۔ ییٚلہِ بیٚیِس جایہِ تُہۍ گٔژھِو مہرازٕ ہٮ۪تھ، تتہِ دٔپنو، اسہِ کوٚر حضرت نبیَس سال۔ استغفر اللہ۔ أکِس عام انسانس چھِ مشابہت دِوان کتھ سۭتۍ؟ رسول کریمس سۭتۍ۔ أتھۍ چھا سٲنۍ مولوی صٲب دپان، یہِ ہسا چھُ جٲیز؟ نتہٕ چھِس دپان، آیوٕ حض مدینہ منورے۔ یعنی أکِس عام بستی چھِ مشابہت دِوان کتھ سۭتۍ؟ مدینہ طیبس سۭتۍ۔ لہذا سُہ چھُ سورُے بکواس آسان۔ ہاں، اگر وۄنۍ ونہِ ہا نہٕ، مےٚ کتہِ تیٖژ فرصت، مےٚ چھو تۄہہِ دوٗر چھُو گژھُن، تیٚلہِ ہیٚچھنایہِ أسۍ مولوی انورن کٲشِر پٲٹھۍ، دپہِ ہن، ییٚلہِ یِم ماجہِ بیٚنہِ وننٕے، تیٚلہِ ؤنِن، یا رب، توحیٖد چون اسہِ مونُے، چونُے ہٮ۪مو ونوونُے۔ چٲنۍ درٕے ژےٚ سوا کانٛہہ تہِ چھُنہٕ سونُے، چونُے ہٮ۪مو ونوونُے۔ ییٚمۍ نہٕ ییٚتہِ کُنیرُک مطلب زونُے، کھوٚٹ درٛاو تٔمۍ سُنٛد لونُے۔ پانس پتو پیٚیس پٮ۪ترونُے، چونُے ہٮ۪مو ونوونُے۔ أمۍ تہِ چھِ بٔڑ کِتاب یہِ ؤنمٕژ، سٲرٕے چھُ قرآن سُنت۔ اکھ اکھ لفظ چھُ امہِ کِتابہِ ہُنٛد قرآن سُنتس پٮ۪ٹھ۔ بہرحال، اوے سپُد نہٕ معزز مہمانن تمہِ رٮ۪وایتی ونوَن سۭتۍ استقبال۔ استقبال گژھِ دِلچو گہرٲیو سۭتۍ آسُن، اہلاً و سہلاً مرحبا۔ استقبال گژھِ نیک دعاو سۭتۍ آسُن۔ تِم ٲسۍ انشاءاللہ، تِم روزن انشاءاللہ۔ تہٕ بہٕ یِمہٕ مقصدس کُن وۄنۍ۔ یہِ چھِ نکاحٕچ مجلس، یتھ اندر پٔرۍ مےٚ تِمے ترٛےٚ آیے کریم، یِم سٲنۍ سٲری خطیب حضرات، بزرگ، اہل علم، چاہے کُنہِ تہِ مکتب فکرس سۭتۍ آسن تعلق تھاوان، مگر ییٚلہِ خطبہ نکاح چھُ آسان، تمہِ ساتہٕ چھِ پران یِمے آیات، بیٚیہِ چھِ پران یِہوے خطبہ مسنون۔ اگر بحیثیت مسلمان مےٚ تُہۍ سوال کٔرِو، ہتہٕ حض، قرآن مجید 6666 آیات، مگر تُہۍ کیٛازِ چھِو پرٛٮ۪تھ جایہِ؟ راتھ شامنس اوسُس بہٕ یِہوے خطبہٕ پران نوگامس اندر سرینگرٕ کِس تُہنٛدِس، پگاہ شامنس چھُم عیٖدگاہس اندر پرُن۔ أسۍ کیٛازِ پران ہمیشہِ یِمے یوت؟ اتھ چھُ وجہ، یہِ چھُ سنت۔ سنت رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان ییٚلہِ کُنہِ مسلس متعلق، سُہ دیٖنُک آسہِ، دُنیہُک آسہِ، وراثتُک آسہِ، دۄدُک آسہِ، رشتُک آسہِ، نکاحُک آسہِ، تعزیتُک آسہِ، غرض مسلمان ییٚلہِ کُنہِ مسلس متعلق بوزِ صحیح سند سان، قال رسول اللہ صلی اللہ علیہ وسلم، بس، دیٖنُک سرحد چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُنہٕ مسلمانس حقٕے یہِ وننس، ہتہٕ حض پرٛانیو کیٛاہ کریاو، مفتی صٲبن کیٛاہ ووٚن، میون مول کیٛاہ اوس ونان، بابہٕ کیٛاہ اوس ونان، فلٲنۍ مولوی کیٛازِ نہٕ مانان، یہِ چھُنہٕ حقٕے مسلمانس، بشرطیکہِ یہِ صحیح سندٕ سان بوزِ، قال رسول اللہ صلی اللہ علیہ وسلم۔ مختصر ونہٕ بہٕ تۄہہِ اکھ مثال۔ تمام امتن اندر، تمام پیغمبرن پتہٕ گۄڈنِکہِ درجُک انسان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کانٛہہ شک چھُنہٕ، حضرت علی تہِ چھُ سانٮ۪ن چشمن ہُنٛد گاش، مگر پہلا نمبر چھُ ابو بکر صدیق سٕے رضی اللہ تعالیٰ عنہ۔ تٔمِس تہِ ہٮ۪کو ؤنِتھ کُنہِ مسلس اندر، ژےٚ کتہِ حض اوٚنُتھ یہِ؟ بلکہِ ووٚنُس أکۍ صحابین، اکھ شخص آو تِہنٛدِس خدمتس اندر، دوٚپُن، اسہِ حض گرِ وراثت بٲگراوٕنۍ۔ کتابہِ ہُنٛد ناو چھُ ائمۃ السلف، لیکھن وول چھُ علامہ ابن قیم، پرٛٲنِس ایڈیشنس چھُ 17 صفحہٕ، نٔیِس ایڈیشنس چھُ 23 صفحہٕ۔ آو صحابیہ اکھ خدمت اقدسس اندر، دوٚپُن، اسہِ حض چھِ وراثت گرِ بٲگراوٕنۍ، نانۍ چھِ موٗجوٗد، تٔمِس نانہِ تہِ کھسیا وراثت منٛز کینٛہہ حصہٕ؟ خلیفۃ المسلمین ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد جواب، نہ، نانہِ چھُنہٕ وراثت منٛز کینٛہہ واتان۔ یہِ شخص درٛاو، یہِ شخص درٛاو، کیٛازِ امہِ ہیوٚر چھُیی نہٕ وۄنۍ مفتی امہِ ساتہٕ کانٛہہ موٗجوٗد۔ دُنیا منٛز چھُ تشریف نیومُت رسول رحمت صلی اللہ علیہ وسلم، امہِ ہیوٚر چھُنہٕ وۄنۍ کائناتس اندر بیٛاکھ مفتیا کانٛہہ۔ مگر أمِس ونن وٲلِس سٲیلس سمکھیو نیبرٕ کنہِ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، کیٛاہ سا ووٚنُے خلیفن؟ دوٚپنس، خلیفن ووٚن، نانہِ واتہِ نہٕ وراثت منٛز کینٛہہ۔ مغیرہ بن شعبن دوٚپُس، نہ، اندر اژا واپس۔ دوٚپُس، ہے، وۄنۍ کیٛاہ حض؟ خلیفۃ المسلمین، کائناتُک ساروی کھۄتہٕ بوٚڑ امیر المومنین تہٕ نبی سُنٛد عظمت وول یار، أمِس ہیوٚر چھُیی نہٕ وۄنۍ کائناتس اندر کانٛہہ۔ دوٚپنس، ژٕ آس مےٚ سۭتۍ۔ یِم ژاے واپس۔ مغیرہ بن شعبن ووٚن خلیفس، دوٚپنس، ییٚمِس کیٛاہ حض ووٚنُتھ؟ دوٚپنس، أمِس ووٚن مےٚ، نانہِ چھنہٕ وراثت منٛز واتان حصہٕ کینٛہہ۔ دوٚپنس، مگر نانہِ حض دِژ اکہِ دۄہ وراثت رسول رحمت صلی اللہ علیہ وسلم، فلٲنۍ سُنٛد وراثت اوس اَسہِ بٲگراوُن۔ پیغمبر اکرم صلی اللہ علیہ وسلمو فرموو، نانہِ دِیِو شیٚیِم حصہٕ۔ ییٚمِس ہے دوٚپُس، ژےٚ کِہیٖنۍ نہٕ۔ خلیفن دوٚپُس، ژےٚ چھُے یتھ شہادت کانٛہہ؟ ییٚمہِ ساتہٕ یہِ رسول اللہ صلی اللہ علیہ وسلمو فتوا دیُت، ژےٚ چھُیا شہادت کانٛہہ؟ دوٚپُن، اہن حض۔ فرمووُس، سُہ تہِ أنۍہُن بُلٲوِتھ۔ حضرت ابو درداء رضی اللہ تعالیٰ عنہ، سُہ آو بُلاونہٕ۔ دوٚپُن، بہٕ تہِ حض اوسُس تتھ مجلسہِ اندر شٲمِل، ییٚتٮ۪ن نانہِ دیُت وراثت منٛز حصہٕ رسول رحمت۔ ابو بکر صدیقن کوٚر سرنڈر۔ تٔمۍ نیوٗ پنُن فتوا واپس، ییٚلہِ بوٗزُن قال رسول اللہ۔ بس یِہوٚے چھُ دیٖن۔ اگر یہِ اکھ نۄقطہٕ مُسلمانن فِکرِ ترِ، یُتُے چھُ دیٖن۔ روٗدۍ امامانِ دیٖن، یِم چھِ سانہِ کلٕکۍ تاج، یِم چھِ سانٮ۪ن چشمن ہُنٛد گاش، سانہِ دِلٕچ دھڑکن۔ مگر مذہب دار چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ خطبہ نکاحس اندر أسۍ یِم آیات پران، یہِ چھُ سنت۔ تہٕ کیازِ چھِ پران؟ اتھ چھِ فلسفن ہٕنٛدۍ انبار۔ قرآن مجید چھُ سورہ نورٕچ 63مِم آیت، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ۔ اللہ تعالیٰ فرماوان، پس کھوٗژِن تِم لوٗکھ یِم قولس یا فعلس مخالفت کرن رسول کریم سٕنٛدِس صلی اللہ علیہ وسلم۔ صحیح سندٕ سان بوٗزُکھ، پتہٕ دوٚپُکھ، نہ حض، یُتُے چھا دیٖن؟ صحیح سندٕ سان بوٗزُکھ، پتہٕ دوٚپُکھ، نہ حض، امہِ بغٲر چھِنہ أسۍ مُسلمانٕے۔ صحیح سندٕ سان بوٗزُکھ، دوٚپُکھ، نہ حض، ریشی یوت چھا وۄنۍ اسلام؟ بہٕ تہِ چھُس دپان، ریشی یوت چھُنہٕ اسلام۔ ریشس منٛز چھُنہٕ اسلام، مگر اسلامس منٛز چھُ ریش۔ ریشس منٛز چھُنہٕ اسلام، مگر اسلامس منٛز چھُ ریش۔ اتھ آیس اندر تی دپان رۄب، دپان مُسلمان کھوٗژِن، تِم لوٗکھ کھوٗژِن، یِم قال رسول اللہ صلی اللہ علیہ وسلم بوٗزِتھ دپن، ہے، بابن کیازِ مون نہٕ؟ وۄنۍ کرے بہٕ مفتی صٲبس فون، وۄنۍ وٕچھے بہٕ فلٲنیو کیازِ مون نہٕ۔ بس، دیٖنُک سرحد محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، اگر غیر مسلم یِہوٚے سوال کرِ میانٮ۪ن عزیزن بُزرگن، دپنکھ، ہے، بہٕ تہِ بیٹھاس تُہنٛزن مجلسن اندر، تُہنٛدۍ مولوی کیازِ ہمیشہِ پران بس ترٛے آیہِ؟ تُہۍ چھِو دپان قرآن چھُ 6660 آیات۔ اگر غیر مسلمس ونو یہِ چھُ سنت، سُہ گژھِ نہٕ مطمئن کینٛہہ۔ تٔمِس گژھِ لاجِک آسُن، فلسفہٕ آسُن، منطق آسُن۔ تٔمِس ونو، یِم آیات سا چھِ امہِ خٲطرٕ تھٲمٕتۍ مقرر کٔرِتھ حضرت پیغمبر اکرم صلی اللہ علیہ وسلمو۔ یِمن آیاتن اندر چھُ انسٲنیتس پیغام، یِمن آیاتن اندر چھُ گوٚبرٕ مالٮ۪ن پیغام، کورِ مالٮ۪ن پیغام۔ یِمن آیاتن اندر چھُ جُنید صٲبس وننہٕ یِوان، نکاح کرنہٕ پتہٕ کیٛاہ چھے ژےٚ ذمہٕ دٲری پننہِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق ادا کرٕنۍ۔ اور یِمنٕے آیاتن اندر چھُ صبرینہ ہس وننہٕ یِوان، نکاح کرنہٕ پتہٕ کیٛاہ چھُے ژےٚ پننِس خاندار سٕنٛز فرمان بردٲری، تتہِ کٮ۪ن زِٹھٮ۪ن ہُنٛد ادب تہٕ احترام، شرم و حیا بٔنِتھ تتھ گرس اندر، شرم و حیاہُک سفیر بٔنِتھ گژھُن تتھ گرس اندر۔ یِمنٕے آیاتن اندر، اور یِمنٕے آیاتن اندر چھُ یِوان وننہٕ رشتٕکۍ حقوٗق کیٛاہ گٔے۔ رشتٕکۍ حقوٗق گٔے نہٕ صرف سال کھٮ۪مو، چاے چٮ۪مو، ہاں، باقٕے چیٖز کرو، یِم تہِ چھِ رشتس اندر، یِم چیٖز تہِ جوٲزیتس اندر۔ مگر رشتٕکۍ حقوٗق گٔے، رشتس اندر چھُ کانٛہہ نوجوان ڈرگس کُن لوٚگمُت، شرابس کُن لوٚگمُت، زارس کُن لوٚگمُت، أسۍ گژھو نہٕ أچھ ٹُوٕنۍ، أسۍ گژھو کوٗشش کرٕنۍ سُہ جوان انہون واپس۔ رشتس اندر کانٛہہ بٔچی حدٕ ڈٔجمٕژ، مٲلِس ماجہِ ہُنٛد ناو منٛدچھاونہِ درٛامٕژ، خاندانُک ناو منٛدچھاونہِ درٛامٕژ، أسۍ گژھو نہٕ دَپٕنۍ، ہے، پنُن گرٕ بچاوو۔ نہ، رشتٕکۍ حقوٗق چھِ اَسہِ ونان، یہِ بٔچی کرہون امہِ غلط کامہِ نِش واپس انہون، بلکہِ اگر مُمکِن گژھِ، أمِس پردٕ کرنٕچ کوٗشش کرو۔ أتھۍ چھِ ونان رشتٕکۍ حقوٗق۔ اور حدیث مبارک چھُ دۄن حدیث چٮ۪ن کتابن اندر، ابو داؤد تہٕ ابن ماجہ۔ فرموو رسول رحمتن صلی اللہ علیہ وسلم، ییٚمۍ شخصن رشتہٕ ژوٚٹ، رشتہٕ دوٗرروو، چاہے غربت کہِ وجہ، چاہے بیٚیہِ کُنہِ وجہ، ہے، یہِ چھُ غریٖب رشتہٕ دار، ماستٕر بیٚنہِ ٲس یہِ غریٖب، مگر اورٕ آیم نہٕ فرصت کینٛہہ، یپٲرۍ چھُم دوستس خاندر، سُہ چھُ چرسہٕ باپٲرۍ، نتہٕ چھُ فِکی باپٲرۍ، نتہٕ چھُ بٔڑِس عہدس پٮ۪ٹھ، ہاں، رُشوتن روٚٹمُت، رٮ۪تس آسان ساسہٕ بٔدۍ کماوان، اورٕ چھُم 8 دۄہ پھُٹنٮ۪م اتہِ، مگر ہُمِس غریٖب ماستٕرِ بیٚنہِ آیم نہٕ نظر دِنہِ۔ فرمووُکھ، ییٚمۍ رشتہٕ ژوٚٹ، تٔمۍ ژوٚٹ پنُن پان خۄدایس نِش تہِ تہٕ رسوٗلِ کریٖمس نِش۔ اتھ بجایہِ ییٚمۍ رشتہٕ نزدیٖک اوٚن، دوٗریومُت رشتہٕ دار، پتھر پیومُت رشتہٕ دار، غریٖب رشتہٕ دار، یتیٖم رشتہٕ دار، کمزور رشتہٕ دار، بٮ۪مار، مزاج پرسٕچ گژھوس، ہے، بہٕ ما یِمے ڈاکٹرس نِش سۭتۍ، خرٕچ چھُیا، اتھٕ ما چھُے تنگ، یہِ بٔچی چھِ نکھٕ والٕنۍ، مےٚ ما چھِ کینٛہہ مدد کرنٕچ ضروٗرت، بہٕ ما یِمے کُنہِ جایہِ بکار، مےٚ ما کینٛہہ حُکم؟ أتھۍ چھِ ونان رشتٕکۍ حقوٗق۔ ییٚمۍ رشتہٕ نزدیٖک نیوٗ، أمۍ نیوٗ پنُن پان نزدیٖک خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلم۔ اور تمام محدثین چھِ امہِ حدیث کِس شرحس اندر لیکھان، یہِ عمل تہِ کرٮ۪س قیامت کہِ دۄہ وسالت، سفٲرِش، شفاعت۔ وٕنہِ چھِنہ اَڑٮ۪ن ییٚتہِ کَلَن منٛز نژان کیٛاہ تام، ہے، ظٲہِر چھِنہٕ أڑۍ لُکھ مانان کینٛہہ، شفاعت تہِ برحق، وسالت تہِ برحق، مگر تِمن عملن ہٕنٛز یِم فرمایہِ حضرت رسول رحمتن صلی اللہ علیہ وسلمن قرآن و سنت چہِ روشنی اندر، تتھ منٛز چھُ یہِ عمل تہِ، اگر رشتس اندر بکار یِمو، یہِ عمل تہِ کرٮ۪س وسالت در دربارِ حضرت اللہ۔ بہرحال، ییٚلہِ غیر مسلمس امہِ اندازٕ ونو، سُہ گژھِ مطمئن۔ تہٕ گۄڈنیُک آیہِ کریم چھُ، یا ایھا الناس اتقوا ربکم الذی، اے کائنات کیو لوٗکو۔ اتھ منٛز چھُنہٕ رۄب دپان مسلمانو، اہلِ ایمانو، یا ایھا الناس۔ الناسس اندر تِم سٲری شٲمِل، یِہُنٛد باڈی سٹرکچر چھُ بحیثیت انسان۔ پتہٕ تِم یہود چھا، نصارا چھا، اہلِ کتاب چھا، ہندو مت وٲلۍ چھا، جین مت وٲلۍ چھا، کمیونسٹ چھا، بے نمٲز چھا، نماز پرن وٲلۍ چھا، توحید وٲلۍ چھا، شرک کرن وٲلۍ چھا، مگر الناسس اندر چھِ شٲمِل۔ اوے چھُ رۄب مُخٲطِب اتھ آیس اندر، یا ایھا الناس، ہے کائنات کیو لوٗکو، کیازِ سُہ چھُ رب العالمین، کِنہٕ سُہ چھُ رب المسلمینٕے یوت؟ اور پیغمبر تہِ سوٗزُن رحمتن للعالمین۔ خوش قسمتی سان چھُ از ربیع الاول تہِ رٮ۪تھ، یعنی پیغمبر تہِ سوٗزُن رحمتن للعالمین، رحمتن للمسلمینٕے یوت نہٕ کینٛہہ، بلکہِ للعالمین۔ یہِ گٔژھ فرصت آسٕنۍ گٲنٛٹہٕ ژۄمرٕ، بہٕ تارٕ ہا تۄہہِ فِکرِ زِ تِہنٛدِ رحمتن للعالمینیتُک فیض ووت ابو جہلس، عبدالمطلبس تہِ ووت تمہِ سۭتۍ کینٛہہ نتہٕ کینٛہہ فٲیدٕ، ابو طالبس تہِ ووت کینٛہہ نتہٕ کینٛہہ فٲیدٕ، مکی مشرکن تہِ ووت تِہنٛدِ رحمتن للعالمینیتُک کینٛہہ نتہٕ کینٛہہ فٲیدٕ۔ یہِ چھُ الگ مسلہٕ، تِمن چھُ توتہِ دزُن جہنمس اندر، مگر ووتُکھ کینٛہہ نتہٕ کینٛہہ فٲض حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ اوے چھُ گۄڈنِکِس آیس اندر مُخٲطِب اللہ تعالیٰ، الناس گوٚو سٲری کائناتٕکۍ لوٗکھ۔ اور امِچ دلیل بنہِ یِتھ پٲٹھۍ، ییٚتہِ رب العالمینن ابراہیم علیہ السلامس غذا سوٗز، نمروٗد تہِ مورُن نہٕ فاقہٕ کینٛہہ۔ ییٚتہِ رب العالمینن موسیٰ کلیم اللہس غذا سوٗز، تتہِ فرعون تہِ مورُن نہٕ فاقہٕ کینٛہہ۔ ییٚتہِ رب العالمینن حضرت محمد عربی صلی اللہ علیہ وسلمس غذا سوٗز، بلکہِ کمٕے پہن کُنہِ جایہِ کنہِ تہِ پٮ۪وان گنڈنہِ میادٕ شِکمہِ مبارکس، مگر تتہِ ابو جہل تہِ مورُن نہٕ فاقہٕ کینٛہہ۔ یِہوٚے چھِ بٔڑ دلیل زِ رب چھُ رب العالمین۔ بلکہِ اگر انسان نہ، یِم تہِ ذی روح، جو کیڑا کہ پتھر میں رکھتا ہے جان، جو کیڑا کہ پتھر میں رکھتا ہے جان، غذا اس کی پتھر میں تو نے بھری۔ غذا اس کی پتھر میں تو نے بھری۔ یا ایھا الناس اتقوا ربکم الذی، اے کائنات کیو لوٗکو، کھوٗژتو تٔمِس رب العالمینس، ییٚمۍ تُہۍ پٲدٕ کٔرِو أکِس نفسس نِش، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ وخلق منہا زوجہا، آدم بناونہٕ پتہٕ زٲنۍ اِمیٖجیٹ ضروٗرت رب العالمینن، أمِس مردس گژھِ دُنیاہس اندر جورٕ آسُن، أمِس مردس گژھِ آسُن جورٕ۔ نتہٕ بنایہِ ہا نہٕ آدم، یپٲرۍ بنایہِ ہے بیٚیِس، دپہس آدم صٲبا، یہِ گوٚوُے مول، أمِس کٔرۍ زِ خدمت۔ یپٲرۍ بنایہِ ہن بیٛاکھ، آدم صٲبا، یہِ گوٚوُے نیٚچوٗ، یہِ کری ژےٚ خدمت۔ ہسا یہِ اکھ گوٚوُے دوست، کینٛہہ ما آسی مشورٕ وشورٕ کرُن، أمِس پرٛژھِ، تہِ کوٚر نہٕ رۄبن۔ وخلق منہا زوجہا، آدم بناونہٕ پتہٕ زون مُنٲسِب اللہ تعالیٰ ہن، أمِس مردس گژھِ آسٕنۍ جورٕ دُنیاہس اندر۔ اوے چھِ ونان گرٕ واجِنۍ گٔے شریٖکِ حیات، life partner, part of life. اور دُنیہکِس کُنہِ مذہبس اندر چھنہٕ نکاحس تیٖژ اہمیت، ییٖژ اہمیت چھِ شریعتس اندر، اسلامس اندر، ییٖژ اہمیت بیان کٔر گرٕ واجنہِ ہٕنٛز حضرت رسول اکرمن صلی اللہ علیہ وسلمن۔ امہِ کھۄتہٕ کیٛاہ بٔڑ دٔلیٖل آسہِ؟ یہِ ہسا چانہِ زندگی ہٕنٛز شریٖک۔ ہاں؟ پراپرٹی، مکان، دُکان، گاڑِ، بینک بیلنس، یہِ گوٚو بیٚنٮ۪ن، باین، یِم اَمِکۍ وٲرِث آسن۔ مگر زندگی چھا زیادٕ اہمیت کِنہٕ پراپرٹی چھِ زیادٕ اہمیت؟ تُہۍ چھِو سٲری پٔرمٕتۍ لیکھمٕتۍ، زیادٕ اہمیت چھِ زندگی۔ تہٕ رۄب دَپان، یہِ ہسا چانہِ زندگی ہٕنٛز شریٖک، اَمہِ سۭتۍ چھُ نَنان دۄن بٲژَن کوتاہ گژھن تعلقات آسٕنۍ۔ اور یہِ چھُنہٕ فلسفے یوت، اَتھ چھُ قرآنٕچ آیت گواہ۔ ہن لباس لکم وانتم لباس لہن۔ ہے، یِم گرٕ واجنہِ چھِ تُہُنٛد لباس گوٚو پردٕ، تُہۍ چھِو گرٕ واجنٮ۪ن ہٕنٛدۍ لباس گوٚو پردٕ۔ یعنی یوٗت لباسس تہٕ جسمس چھُ پانہٕ ؤنۍ تعلق، یوٗت تعلق چھُ یِمن، یِم چھِ لٲزمہِ ملزوٗم۔ پردٕ تھوٚد تُلِتھ گژھو بے شرم، بے حیا، باقٕے چیٖز۔ ہاں؟ ہن لباس لکم وانتم لباس لہن۔ گرٕ واجنہِ چھِ تُہُنٛد لباس اور تُہۍ چھِو گرٕ واجنٮ۪ن ہٕنٛدۍ لباس۔ دُنیہکِس کُنہِ مذہبس اندر، الحمدللہ، بہٕ تہِ چھُس واریاہ مطالعہ کران ہندو متُک، جین متُک یا عیساین ہُنٛد، بیٚین ہُنٛد، کُنہِ جایہِ چھُنہٕ نکاحس متعلق ییٖتۍ زرین اصوٗل، ییٖتۍ فرمٲومٕتۍ چھِ حضرت رسول رحمتن صلی اللہ علیہ وسلم۔ اوے ونان رۄب، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منہا زوجہا وبث منہما رجالا کثیرا۔ یِمنٕے دۄن بٲژن نِش درٛاے پتہٕ سٲرٕے ذُریت۔ اتھ تہِ چھِ فلسفن ہٕنٛدۍ انبار زِ پِرٕ باغ وٲلۍ چھا زیادٕ بٔڑۍ مٲنی کِنہٕ یِم اسلام آباد وٲلۍ چھِ زیادٕ بٔڑۍ مٲنی۔ گُلزار صٲبنٮ۪ن کۭژاہ پراپرٹی، یوسف صٲبنٮ۪ن کۭژاہ باغ، یِمن کۭژاہ زٔمیٖن۔ خۄدا صٲب چھُ دَپان، مےٚ کیٛاہ اَتھ کَرُن؟ مےٚ ہسا چھُ وٕچھُن تۄہہِ دۄیو دَریو منٛزٕ، دۄیو گرو منٛزٕ کَتھ گرس منٛز چھُ اسلامُک پرتو، کَتہِ چھِ نٮ۪مازِ ہٕنٛز اہمیت، کَتہِ چھُ توحیٖد، کَتہِ چھُ نبی سُنٛد عظمت، کَتہِ چھِ دیانت دٲری، کَتہِ چھِ امانت دٲری، کَتھ گرس منٛز چھِ شرافت، کَتھ گرس منٛز چھُ شرم و حیا۔ یی چھُ مطلوب رب العالمینس رشتہٕ کِس یتھ موقعس پٮ۪ٹھ دۄن دَرٮ۪ن نِش۔ اور رۄب چھُ فرماوان تہِ اتھ مُتعلق، دپان، تساءلون بی، بہٕ ہسا پرٛژھو تۄہہِ قیامت کہِ دۄہ، تُہۍ چھِوا تدبر تہٕ تفکر کران، أسۍ کتہِ آیہِ؟ آسمان پٮ۪ٹھ گٔیا نٲزِل ڈاکٹر بٔنِتھ، انجینئر بٔنِتھ، PhD بٔنِتھ، مُبلغ بٔنِتھ، تاجر بٔنِتھ، افسر بٔنِتھ؟ أسۍ وۄتھیا آسمانہٕ پٮ۪ٹھ کِنہٕ زٔمیٖن منٛز کھٔتۍ؟ نہ، سانہِ بناونُک چھُ کینٛہہ مقصد رب العالمینس، مقصدِ حیات۔ تہِ کیٛاہ چھُس؟ زندگی آمد برائے بندگی۔ رۄب کٔرِن مغفرت، ڈاکٹر اسرار اوس اکثر یہِ ونان، زندگی آمد برائے بندگی۔ یہِ زندگی دِژ رب العالمینن تسٕنٛز بندگی کرنہٕ خٲطرٕ۔ زندگی بے بندگی شرمندگی۔ سۄ زندگی چھِ شرمندگی ہٕنٛز زندگی، ییٚمِس مُسلمان ٲسِتھ فِکرِ ترِ نہٕ، اِنسان ٲسِتھ فِکرِ ترِ نہٕ، رۄب کیٛاہ گوٚو؟ أسۍ کیٛازِ آیہِ یَتھ کائناتَس اندر؟ تی گوٚو زندگی بے بندگی شرمندگی۔ یعنی اَسہِ پَزِ تدبر تہٕ تفکر کرُن، أسۍ کیٛازِ آیہِ یَتھ کائناتَس اندر؟ یہِ چھُنہٕ اقبالُن شعرٕے یوت، یہِ چھُ گۄڈٕ آیے کریم۔ اللہ تعالیٰ فرماوان سورہ ذاریاتس اندر، وما خلقت الجن والانس الا لیعبدون۔ مےٚ ہسا کٔرۍ جِن تہٕ اِنسان پٲدٕ، کیٛازِ کٔرِم پٲدٕ؟ یِم کَرن میٛٲنی یوت بندگی۔ معنی چھُ لفظُک میٛٲنی یوت بندگی۔ معنی چھُنہٕ اَتٮ۪ن میٛٲنۍ بندگی، گوٚو میٛٲنۍ تہِ کَرِہن، بیٚیہِ سٕنٛز تہِ کَرِہن۔ مےٚ تہِ منٛگہِ ہن یٲری، بیٚیِس تہِ منٛگہِ ہن۔ مےٚ تہِ منٛگہِ ہن اولاد، بیٚیِس تہِ منٛگہِ ہن۔ نہ، میٛٲنی یوت بندگی، مےٚ یوت منٛگن۔ الا لیعبدون۔ اللہ تعالیٰ فرماوان، تساءلون بی، بہٕ ہسا پرٛژھو تۄہہِ اتھ متعلق، تُہۍ چھِوا یہِ تدبر تہٕ تفکر کران؟ وٕچھِو، ییٚتٮ۪ن اللہ تعالیٰ ہن ووٚن، مےٚ زٲنِوا، خۄدا چھُ وَنان پرزٕناوان، أتھی ووٚنُن والارحام۔ بیٚیہِ پرٛژھو رشتٕکۍ تعلقات کِتھۍ چھِو، رشتہٕ دٲری ہٕنٛدۍ حقوٗق چھِوا ادا کران؟ ییٚتٮ۪ن وَنو دۄن دَرٮ۪ن، رِشتٕکۍ حقوٗق چھِوا ادا کران؟ یعنی رِشتہٕ کٮ۪ن حقوٗقن اَسہِ چھُ تھوٚمُت یاد، اولین پرُژھ چھے نٮ۪ماز ووت، تہِ تہِ پوٚز۔ نٮ۪ماز چھِ رأس العبادہ، تمام عباداتن ہُنٛد سردار، مگر یُتُے چھا دیٖن؟ نہ، دیٖن چھُنہٕ مسجد ہٕنٛز چار دیوٲری اندر۔ مُسلمانس یتھ یتھ زندگی ہٕنٛدِس شعبس سۭتۍ وابستگی آسہِ، تسألون بی، أمِس یی اتھ متعلق پرٛژھنہٕ۔ مُبلغس یی پننہِ حساب پرٛژھنہٕ، عٲلمس یی پننہِ حساب پرٛژھنہٕ، ماتحتس یی پننہِ حساب پرٛژھنہٕ، افسرس یی پننہِ حساب پرٛژھنہٕ، ججس یی پننہِ حساب پرٛژھنہٕ، زمیٖندارس پننہِ حساب پرٛژھنہٕ۔ تسألون بی، بہٕ ہسا پرٛژھو تُہۍ، تُہۍ چھِوا تدبر تہٕ تفکر کران، أسۍ کتہِ آیہِ؟ زیادٕ ونہٕ نہٕ بہٕ، لۄکٕٹ مثال ونہٕ بہٕ۔ 2 رٮ۪تھ 3 رٮ۪تھ برونٛٹھ گوٚو کشتواڑس اندر ایکسیڈنٹ۔ اکی گرٕکۍ مۄیہِ ستھ بٲژ، مول تہِ، موج تہِ، بیٚنہِ تہِ، بوے تہِ، مام تہِ۔ 3 ؤرِش کوٗرا اکھ آیہِ دارِ کِنۍ نٮ۪بر لاینہٕ۔ سوشل میٖڈیاہس پٮ۪ٹھ بوٗزوٕ تۄہہِ، اخبارن اندر آو، پرنٹ میٖڈیاہس اندر آو، ٹی وی ین پٮ۪ٹھ آو۔ ییٚلہِ یہِ نٮ۪بر آیہِ لاینہٕ، گورنمنٹ لوٚگ بلاے أمِس، دوٚپُکھ، یہِ پرناوہون، خانٛدر کرہوس، سورُے انتظام گورنمنٹُک۔ اَسہِ ییٚلہِ بوٗز، اَمہِ ساتہٕ چھِ أسۍ دَپان، وٕچھِو خۄدا کیٛاہ گوٚو۔ ووٚنوٕ حظ کِنہٕ نہ؟ سٲری بٲژ مۄیہِ، مگر یہِ چھَس بچاوٕنۍ، کایناتُک کانٛہہ اِنسان مارٮ۪س نہٕ۔ یُس مارُن آسٮ۪س، تمام اولین آخرین سَمن آدمس پٮ۪ٹھ از تام تہٕ أزکہِ پٮ۪ٹھ قیامتس تام زندگی دِنہٕ وول چھُس نہٕ کانٛہہ۔ تسألون بہ والارحام۔ مگر ییٚتٮ۪ن رۄب کران بیان، بیٚیہِ پرٛژھو بہٕ رِشتٕکۍ حقوٗق کٔرِوا تُہۍ ادا، رِشتہٕ دٲری ہٕنٛدۍ حقوٗق کٔرِوا تُہۍ ادا۔ اور میانیو عزیز نوجوانو تہٕ بزرگو، بزرگن آسن نہٕ اکثرن مٲلۍ ماجہِ موٗجوٗد کینٛہہ، تِمن کٔرِن مغفرت رب العالمین، مگر یِمن جوانن موٗجوٗد چھِ، رِشتس اندر گوٚو ساروی کھۄتہٕ عظیٖم رِشتہٕ منٛز تہِ گوٚو ماجہِ ہُنٛد رِشتہٕ۔ حدیث مبارک ادب المفرد چھِ امام بخاری سٕنٛز کتاب۔ بہٕ گوس خۄش بخاری ذات بوٗزِتھ، مگر اتھ چھُ مطالعہ تہِ کرُن وۄنۍ۔ امام بخاری سُنٛد بخاری شریف انُن، امہِ پتہٕ مِنُن ان سُہ پرُن، ہا، رُت گوٚو یہِ، اپرِشیٹ چھُس بہٕ اتھ کران۔ أتھۍ بخاریس اندر حدیث مبارک، ادب المفردس اندر امام بخاریَن اوٚنمُت کیٛاہ؟ عبداللہ بن عمر کران روایت، دپان، بہٕ اوسُس اکہِ دۄہ کعبس کران طواف، حجُک اوسا، عمرہ اوسا، طواف افاضہ اوسا، قدوم اوسا، ییٚلہِ اور چھُ گژھُن پٮ۪وان، پتہٕ چھِ مُسلمان تمہِ ساتہٕ ہیٚچھان یِم چیٖز، گٔژھۍ یِم گۄڈَے آسٕنۍ پتہ۔ بہرحال، دپان، بہٕ چھُس کعبس کران طواف، مےٚ وُچھ لرِ جوانہ اکھ تہِ طواف کران، مگر أمۍ تھوٚمُت پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ بور، بوٚڑ بُہرا تھٲومٕژ گٔنٛڈِتھ۔ امام بخاریَن أمِس صحیح روایت۔ دپان، مےٚ دوٚپ، یہِ جوان، أمِس کوتاہ بیقل، بور تھٲیہن نٮ۪برٕ کنہِ حرمس اندر، ژوٗرِ تہِ نیہس نہٕ ییٚتہِ کانٛہہ، آرام سان کرِ ہے طواف۔ اسہِ تہِ گٔے دِقت اندِ یہِ بور ہٮ۪تھ طواف کرنہٕ سۭتۍ۔ تۄہہِ چھو پتہ، یُس یُس گوٚمُت آسہِ، تتہِ چھِ چپٕنۍ تہِ گوٚبن۔ ہا؟ عبداللہ بن عمرس بڑے کیوریازٹی، دلچسپی۔ ستھ طواف ییٚلہِ کعبس اندو اندو کرو، یہِ گوٚو ستھ چکر ییٚلہِ کرو، یہِ گوٚو اکھ طواف۔ امہِ پتہٕ چھِ آسان نمازِ زٕ رکٲژ پرنہِ مقام ابراہیم کِس سایڈس اندر۔ اگر نہٕ تتٮ۪ن جاے آسہِ، تیٚلہِ ہٮ۪کو حرمس اندر کُنہِ تہِ جایہِ پٔرِتھ۔ عبداللہ بن عمر روٗد أمِس پتہٕ، دوٚپُن، بہٕ وٕچھِ یہِ جوان کتٮ۪ن پرِ نماز، بہٕ تہِ گژھٕ اوٚتُے۔ یِمو ییٚلہِ نمازِ زٕ رکٲژ پرِ، عبداللہ بن عمر ووٚتھ أمِس جوانس، دوٚپنس، ہے گوٚبریا، ہے بایا، ہے دوستا، ہے مُسلمانا، ژٕ کتہِ آمُت؟ دوٚپنس، بہٕ حظ چھُس یمنہٕ پٮ۪ٹھ آمُت۔ مگر یہِ بور تھٲیزِ ہے گۄڈَے پتھر، وۄنۍ تھوٚوُتھ ژےٚ یہِ نٮ۪مازِ وِزِ پتھر۔ گۄڈَے تھٲیزِ ہے آرام سان کرِہیکھ ژٕ طواف۔ ژےٚ آسی زبردست عذاب گوٚمُت، بورا بوٚڑ تھوٚمُت گٔنٛڈِتھ پھیٚکٮ۪ن پٮ۪ٹھ۔ أمِس جوانس ووٚتھ اوٚش، دوٚپنس، اے فاروق اعظم سٕنٛدِ فرزندٕ، یہِ چھُنہٕ بور، یہِ چھے مےٚ موزوٗر موج گٔنٛڈِتھ۔ یہِ چھے مےٚ موزوٗر موج گٔنٛڈِتھ، یہِ ہیٚکہِ ہے نہٕ طواف کٔرِتھ کعبس کِہیٖنۍ۔ بہٕ حظ چھُس غریٖب، نہ اوسُم گُر اننس طاقت، نہ اوٗنٹ کرایس پٮ۪ٹھ، یمنہٕ پٮ۪ٹھ أنِم یہِ پننٮ۪ن شانن پٮ۪ٹھ۔ طواف کرنٲوٕم، صفا مروہ کرناوَن، مِنا نِمن، عرفات نِمن، مزدلفہ نِمن، واپس حظ نِمن گرٕ تام پننٮ۪ن شانن پٮ۪ٹھ۔ عبداللہ بن عمرس چھُ اکھ اکھ اوٚش پھیُر وسان، یِہوٚے چھُ پٮ۪وان زٔمیٖنس پٮ۪ٹھ۔ دوٚپُن، یُتھ تہِ چھا کانٛہہ جوان یُس پننہِ ماجہِ کرنایہِ، کانٛہہ کٲنٛسہِ دپان کعبُک طواف، بیٚیہِ کرنایس پننٮ۪ن شانن پٮ۪ٹھ، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ تسألون بہ والارحام۔ رشتہٕ کٮ۪ن حقوٗقن اندر مٲلِس ماجہِ ہُنٛد، تَمہِ منٛز تہِ گۄڈٕ ماجہِ ہُنٛد۔ عبداللہ بن عمرن أمۍ تہِ ییٚلہِ ودُنا کوٚر، أمۍ جوانن پرٛژھُس، دوٚپنس، ہے فاروق اعظم سٕنٛدِ فرزند، وۄنۍ چھُم عرض۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، کعبہٕ کِس خۄداے سُنٛد چھُے قسم، کعبہٕ کِس رۄبہٕ سٕنٛز چھے درٕے، کعبہٕ کِس رۄبہٕ سٕنٛز چھے درٕے، مےٚ وۄتھیا یہِ عمل کرنہٕ سۭتۍ ماجہِ ہٕنٛدۍ حق نکھٕ؟ قسم تہِ کسُن تھوونس، سونٛچان ٲسۍزیو دیٖن۔ یہِ ووٚننس نہٕ حضرت ابراہیم سُنٛد چھے درٕے، موسیٰ کلیم اللہ سُنٛد چھے درٕے، نبی سُنٛد چھُے قسم، کعبٕچ چھے درٕے، جوانن عادت گوٚمُت ماجہِ ہٕنٛز درٕے، ییٚمی برکتٕچ درٕے، حٲج صٲبنہِ قبرِ ہٕنٛز درٕے، فلٲنۍ صٲبٕنۍ درٕے تہٕ فِستٲنۍ صٲبٕنۍ درٕے۔ مشرکان قسم، سٲری مشرکان قسم۔ أمۍ ووٚن أمِس، دوٚپنس، کعبہٕ کِس خۄداے سُنٛد چھُے قسم، مےٚ ؤتھیا ماجہِ ہٕنٛدۍ حق نکھٕ؟ عبداللہ بن عمرن دوٚپُس، اکھ دۄدٕ گوٚل تہِ ووٚتھُے نہٕ، اکھ دۄدٕ گوٚل تہِ ووٚتھُے نہٕ۔ تصالون به والارحام ان اللہ کان علیکم رقیبا۔ رب العالمین نگران۔ امہِ پتہٕ چھُ دوٚیِم آیہ کریم، یا ایھا الذین آمنوا اتقوا اللہ، با ایمانن کُن، مسلمانن کُن۔ ییٚتٮ۪ن ونہٕ بہٕ گُلزار صٲبس کُن، یوسف صٲبس کُن، جُنید صٲبس کُن، صبرینہس کُن، مےٚ تہٕ تۄہہِ ونان اللہ تعالیٰ، یا ایھا الذین آمنوا اتقوا اللہ، ہے دۄیو رشتہٕ دارو، یہِ رشتہٕ کرنس اندر کھوٗژِو اللہ تعالیٰ ہس تیوٗت، حق تقاتہ، یوٗت تہنٛدِ کھوژنُک حق، ولا تموتن، یہِ نہٕ مٔرِو۔ خۄدا صٲب دپان، یہِ نہٕ مٔرِو، مگر مرن نِش بچا کانٛہہ؟ ہمیشہِ روزن وول چھُ حضرت اللہ۔ ملک الموتس تہِ چھُ پننِس وقتس پٮ۪ٹھ مرُن۔ مگر رۄب دپان اتٮ۪ن گۄڈٕ، ولا تموتن، یہِ نہٕ مٔرِو، سۭتی ونان، الا وانتم مسلمون۔ مرنہٕ وِزِ گوٚژھ یہِ ہمساے دپُن، ہتہٕ حظ، أسۍ کیٛاہ ونہو، یہِ کوتاہ ٹوٹھ اوس اَسہِ۔ ہتہٕ حظ، اَسہِ حظ اوس یِمن سۭتۍ کُنُے گرٕ۔ ہتہٕ حظ، أسۍ ٲسۍ نہٕ سیُن کھٮ۪وان أکِس اکھ بکار۔ ہتہٕ حظ، گُلزار صٲب گوٚژھ دپُن، ہتہٕ حظ، مےٚ حظ اوس سورُے رشتہٕ یپٲرۍ بڈگٲمۍ کِنۍ، سرینگرٕ کِنۍ، باقٕے کِنۍ۔ بہٕ حظ لوٚگُس اسلام آباد، مگر رۄبس حظ اوس رُت کرُن۔ مےٚ حظ آیہِ تِژھ کوٗرا باگٕنۍ، اَسہِ حظ مچھِ پننہِ کورِ۔ یہِ حظ تیٖژاہ دیٖندار، یہِ حظ تیٖژاہ شرم حیا کرن واجِنۍ، یہِ حظ تیٖژاہ خدمت گُزار، یہِ حظ خاندار سٕنٛز فرمان بردار، یہِ حظ سانہِ کھۄتہٕ، یہِ حظ تہجد گُزار، یا کم از کم نمازِ گُزار۔ بہٕ دپہٕ نہٕ وۄنۍ درویشی بٔنِن، کم از کم نمازِ گُزار۔ أمِس نہ حظ گژھِ تلاوت ژھٮ۪نہٕ گژھٕنۍ فرصت کِس وقتس اندر، یہِ حظ کچن تہِ چلاوان، مگر ذکر اذکارس سۭتۍ۔ البتہٕ چھُس نہٕ تگان مٲنٛزِ رٲژ ہٕنٛدِس ڈسکو ڈانسس منٛز گژھُن کینٛہہ، تہِ تگِوٕ نہٕ أمِس گژھُن کینٛہہ۔ تۄہہِ چھَو نہٕ أمِس بٔچی مُتعلق پتہ، بہٕ زانن یہِ واریاہ کالہٕ پٮ۪ٹھ۔ رب العالمین کرن بیان، ولا تموتن، یہِ نہٕ مٔرِو، الا وانتم مسلمون۔ مرنہٕ وِزِ گوٚژھ کانٛہہ رشتہٕ دار، کانٛہہ ہمساے دیُن گوٲہی سانہِ مسلمان آسنٕچ، سانہِ مسلمان آسنٕچ۔ یِم دوس مےٚ زانن برونٛٹھ کنہِ یا یوٗٹیوٗب کہِ ذٔریعہٕ، بہٕ چھُس اکثر ونان پننٮ۪ن خۄطبن اندر، نہ صرف جموں کشمیرس اندر، برصغیرس اندر، بلکہ امہِ نٮ۪بر تہِ۔ کیٛاہ چھُس ونان؟ حنفی چھُکھ ناو پانس کران، مُبارک چھُے، بہٕ چھُسے مُبارک کران۔ شافعی چھُکھ، مُبارک چھُے، حنبلی چھُکھ، مُبارک چھُے، اہل حدیث چھُکھ، مُبارک چھُے، مالکی چھُکھ، مُبارک چھُے۔ مُسلمان ناوو منٛز یُس ژےٚ ناو چھُے خۄش، سُہ کر۔ مگر شرط چھُے زٕ کٔرۍزٮ۪کھ رٲضی، اکھ خۄدا، بیٚیہِ محمد رسول اللہ۔ اگر یِم زٕ رٲضی ٲسی، ژےٚ ہیوٗ أمیٖرٕے چھُنہٕ کائناتس اندر کانٛہہ۔ اگر یِم دۄنوَے یا دۄیو منٛز کانٛہہ ناراض اوسُے، ژےٚ ہیوٗ کنگالٕے چھُنہٕ تیٚلہِ کائناتس اندر کانٛہہ۔ یتھ بیٚین لفظن اندر ووٚن سٲنۍ مولوی صٲبن، دوٚپُن، ژٕ رٹھ حکمِ خدا، حکمِ پیمبر، ژٕ رٹھ حکمِ خدا، حکمِ پیمبر، بزرگو بس یِمے زٕے حکم پٲلی۔ فرشتہ، انبیاء محتاج تس کُن، فرشتہ، انبیاء محتاج تس کُن، سراسر اولیاء بردر سوٲلی۔ یعنی اطاعت کٔرۍ زِ دۄن، أمۍ سٕے پیوٚو ناو مُسلمان۔ اکثرن آسہِ ییٚتٮ۪ن پتہ شاید، اڑٮ۪ن آسی نہٕ پتہ۔ کُنہِ جایہِ چھُنہٕ قرآنِ مجیدس اندر لفظِ مسلمان۔ کہیں پر حدیث میں نہیں ہے مسلمان۔ تتہِ چھُ مسلم، مسلمین، مسلمون، ایھا الذین آمنو۔ یِمنٕے سارنٕے الفاظن ہُنٛد فارسی ترجمہٕ چھُ مُسلمان۔ یِمنٕے سارنٕے الفاظن ہُنٛد فارسی ترجمہٕ چھُ مُسلمان۔ تہٕ مُسلمان کٔمِس چھُ ونان؟ کُنِس خۄدایس بندگی کرن وول۔ بیٚیہِ زندگی کِتھ پٲٹھۍ گُزارٕ، خاندر کِتھ پٲٹھۍ کرٕ۔ آز تہِ تگہِ ہے گُلزار صٲبس ونُن، ہے یوسف صٲبا، سورُے گوٚوُے معاف، مگر براتس گژھی سال آسُن بڑٕ طوٗفانِ جلال ہیوٗ، فلٲنۍ گژھِ نہٕ وازٕ آسٕنۍ، مےٚ چھِ بٔڑۍ بٔڑۍ افسر سۭتۍ، مےٚ چھِ رشتہٕ بڑٕ سٮ۪ٹھاہ واریاہ ٹوٹھ رشتہٕ، یِمن گژھِ یہِ آسُن۔ بہٕ چھُس اپرِشیٹ کران۔ اگر یِمو یہِ پانے کوٚر یہِ پسنٛد، نسا أسۍ کھٮ۪مو نہٕ اَتہِ اَمہِ قٕسمُک۔ حالانکہ گۄناہ چھُنہٕ کینٛہہ، اگر سُہ شرعی حدوٗدن اندر آسہِ، بہٕ چھُس نہٕ مخالفت تتھ کران کینٛہہ، مگر یتھ پزِ اَسہِ اپرِشیٹ کرُن۔ تیُتھ تہِ آسہِ کانٛہہ رشتس منٛز تہِ، یارن دوستن منٛز تہِ، ہے، وۄنۍ دِتُکھ نہٕ بتہٕ تتہِ، یُتُے چھا دیٖن؟ ہے، یُتُے نسا چھُنہٕ دیٖن، مگر یہِ چھُ دیٖنس کُن اکھ رُت قدم۔ وی مسٹ، اَسہِ پزِ اتھ اپرِشیٹ کرُن۔ لڑکہٕ آو ریش تھٲیِتھ، بیٛاکھ دَپہِ، نہ حظ، یُتُے چھا دیٖن؟ نہ، یُتُے چھُنہٕ دیٖن۔ مگر اگر آز برونٛٹھ 30 ؤری یی ہے ریش تھٲیِتھ، دَپہِ ہن خبر یہِ چھا پہلگام ووٚتھمُت، اورٕ چھا ووٚتھمُت، کُنہِ جایہِ چھا ووٚتھمُت، ہے، نتہٕ کَرِ ہنس مَلہٕ ناو، نتہٕ کَرِ ہنس بیٛاکھ چیٖز ناو۔ اَسہِ پَزِ اَتھ اپرِشیٹ کَرُن یِمن چیٖزن۔ اگر کُنہِ خانٛدرس اندر دۄنوَے فریٖق تیار گژھن کانٛہہ بُرٲیی مِٹاونہٕ خٲطرٕ یا کانٛہہ، بہٕ وَنہٕ تَتھ یہِ حظ یہِ موجوٗدٕ حالاتن اندر یِم زَن رسم و رواج بنے۔ بنیمٕتۍ چھِ کانٛہہ چیٖز مٹاونہٕ خٲطرٕ، اسہِ پزِ اپرِشیٹ کرُن۔ ولا تموتن الا وانتم مسلمون۔ خدایس کھوژُن کیٛاہ گوٚو؟ أسۍ چھِ آز ہوٗنِس تہِ کھوژان، أسۍ چھِ آرمی وٲلِس تہِ کھوژان۔ خدایس کھوژُن گوٚو دراصل یِم تسٕنٛدۍ احکام تِم بجا اننٕکۍ کرہو کوٗشش۔ کوٗشش کرہو خدا گوٚژھ نہٕ ناراض گژھُن۔ کوٗشش کرہو قیامت کہِ دۄہ گوٚژھ ذمہٕ ہیوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تِمو، اتھ اوس ونان میون وۄستاد مولانا مبارکی علیہ الرحمہ، دپان اوس، اگر تِمو لبہاے مبارک اسہِ کُن کُملٲے محشر کِس میدانس اندر، بس یُتُے چھُ کٲفی۔ ییٚمِس کُن لبہاے مبارک پنُن کُملایہِ حضرت سرور کائنات صلی اللہ علیہ وسلم، سُے گوٚو بوٚڑ میلاد۔ میلاد گوٚو نہٕ ڈیڈِ گنڈنہٕ سۭتۍ، میلاد گوٚو نہٕ لڈو بٲگراونہٕ سۭتۍ، میلاد گوٚو نہٕ چوٗنہٕ چھکنہٕ سۭتۍ، میلاد گوٚو نہٕ جلوس کڑنہٕ سۭتۍ، میلاد گوٚو اتباع رسول اللہ صلی اللہ علیہ وسلم۔ خاندر کرٕ ہا بہٕ کِتھ پٲٹھۍ کرٕ، تعزیت مناوٕ ہا کِتھ پٲٹھۍ کرٕ، دفتر گژھٕ کِتھ پٲٹھۍ گژھٕ، مٔزوٗرۍ کرٕ کِتھ پٲٹھۍ کرٕ، زندگی ہٕنٛدِس پرٛٮ۪تھ مرحلس اندر ییٚلہِ أسۍ کوٗشش کرو اتباع کرنٕچ، یِہوٚے گوٚو خدایس کھوژُن۔ اکھ مثال دِمہٕ، یُس ساروی کھۄتہٕ زیادٕ خدایس کھوژن وول، سُے چھُ زیادٕ ٹوٹھ آسان۔ اور کائناتس اندر کُس چھُ رب العالمینس زیادٕ ٹوٹھ؟ جناب محمد رسول اللہ۔ ڈیرسٹ وَن أمِس وَنو، کیازِ بعد از خدا بزرگ تُہی قصہ مختصر، اتھ منٛز چھیی نہٕ زٕ رایہِ، اتھ منٛز چھُیی نہٕ حنفی شافعی، اتھ منٛز چھُیی نہٕ مفتیس مسلہٕ پرٛژھُن۔ یہِ چھُ سارنٕے ایمان، ییٚمِس نہٕ ایمان آسہِ، سُہ چھُنہٕ مُسلمانٕے۔ ساروی کھۄتہٕ ٹوٹھ رب العالمینس جناب سید المرسلین صلی اللہ علیہ وسلم، مگر تِمنٕے زیادٕ خوفِ خدا، تِمے اللہ تعالیٰ سٕنٛدِ عبادت سۭتۍ نٹان، پایہِ مبارکن راتس ورم کھسان عبادت کٔرۍ کٔرۍ۔ صحابہ کبار عرض تہِ کران، ہتہٕ حض، تُہۍ حض چھِو اللہ تعالیٰ ہن اولینن تہٕ آخرینن سردار بنٲومٕتۍ، تُہۍ حض چھِو انبیاء کرامن ہٕنٛدۍ امام تہِ، تُہۍ کیازِ پانس دِوان یوٗت تکلیف زِ پایہِ مبارک چھِ تُہنٛدِ ورم آلود سپدان؟ جواب کیٛاہ دیُتہکھ؟ الم اکن عبدا شکورا۔ میانیو یارو، یہِ چھُ پوٚز، رب العالمینن چھُ مےٚ سٮ۪ٹھاہ بوٚڑ منصب عظمت دیُتمُت، مگر مےٚ پزِ تسُنٛد تیوٗت بیٖم آسُن، تیوٗت خوفِ خدا آسُن۔ اور حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، 52 لچھ مربع میلن ہُنٛد حکمران، یِہوٚے درٛاو جوٗن جُلایی چہِ گرمی اندر رعایہس نظر دِنہِ، دریایہِ فرات کہِ بٹھِ پیٚٹھۍ پکان، اتہِ پیٚیس نظر ہوٗنا اکھ پنٕنۍ زٮ۪و نٮ۪بر کُن کٔرِتھ دورٕ دورٕ کران اورٕ یور۔ دریایہِ فرات کِس بٔٹھِس پٮ۪ٹھ ہوٗنا اکھ اورٕ یور دَو دَو کران۔ سۭتۍ یِم ٲسۍ امیر المومنینس، دوٚپنکھ، ہے، دوٗر روٗزِو، یہِ چھُ ظٲہِر پاگل گوٚمُت۔ کیازِ أسۍ تہِ چھِ کٔشیٖرِ منٛز ونان، اگر أسۍ وٕچھون ہوٗن امہِ اندازٕ زٮ۪و نٮ۪بر کٔرِتھ اورٕ یور کران، دپو، ہے، پنُن پان بچٲیِو، یہِ چھُ پاگل گوٚمُت۔ ہا؟ امیر المومنینن ووٚن یی پننٮ۪ن ساتھین۔ یِمو دوٚپُس، نہ حض، اسہِ چھُنہٕ باسان یہِ چھُ پاگل۔ دوٚپنکھ، تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپہس، أمِس حض شاید ترٛیش لٔجمٕژ، مگر دٔریاوس حض چھُ آب کم، یہِ چھُنہٕ ہٮ۪کان ترٛیشہِ تام وٲتِتھ۔ ہا؟ سٲنۍ ظٲلِم حُکمران نہٕ، یہِ چھُ 52 لچھ مربع میٖلن ہُنٛد حُکمران۔ یہِ بیوٗٹھ پتھر، بُتھِس دیُتُن اَتھٕ، اور اَمہِ پتہٕ لوٚگ وننہِ، لو مات کلب علی شاطئ الفرات۔ عمر، اگر یہِ ہوٗن موٗدٕے ترٛیشہِ ترٛیشہِ کران دریایہِ فرات کِس بٔٹھِس پٮ۪ٹھ، لکان عمر مسئولا یوم القیامہ، اتھ تہِ ہیٚیہِ جواب حضرت رب۔ أتھۍ چھِ ونان خوفِ خدا۔ اور یِہوٚے حال چھُ بزرگانِ دیٖنن ہُنٛد، اولیاء کاملینن ہُنٛد۔ اگر حضرت پیٖر سُنٛد خوفِ خدا ونہو، حضرت مخدوم کشمیری سُنٛد خوفِ خدا ونہو، حضرت شیخ نور الدین نورانی رحمت اللہ علیہ سُنٛد خوفِ خدا ونہو، رٮ۪تہٕ بادن تہِ مۄکلہِ نہٕ تِمن کوتاہ اوس اللہ تعالیٰ سُنٛد خوفِ خدا۔ مگر ییٚتہِ چھُ مُسلمانو ناو تھوٚمُت، ہے، اَتہِ کٔرِو سجدٕ ریزی، یِم گژھن رٲضی، مۄکلیو مسلہٕ۔ اما تیٚلہِ کٕہٕنٛدِس دربارس اندر اوس رٲژن آسان ودان حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ولا تموتن الا وانتم مسلمون۔ ترٛیٚیِم تہٕ ٲخری آیہِ کریم، یا ایھا الذین آمنوا اتقوا اللہ۔ بیٚیہِ وَنان اللہ تعالیٰ، ییٚتٮ۪ن وَنو گوٚبرٕ مالٮ۪ن، کورِ مالٮ۪ن، ییٚتٮ۪ن وَنو محمد یوسف صٲبَس، گُلزار صٲبَس، جُنید صٲبَس، صبریٖنہَس، تۄہہِ مےٚ سارنٕے۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے گوٚبرٕ مالیو، کورِ مالیو، یہِ رِشتہٕ کرنس اندر کھوٗژزیو اللہ تعالیٰ ہس تیوٗت، یوٗتاہ تہنٛدِ کھوژنُک حق۔ بیٚیہِ یِم کلام کٔرِو پانہٕ ؤنۍ، یہِ گوٚژھ پوٚز کلام آسُن، یہِ گوٚژھ پوٚز کلام آسُن۔ کیازِ؟ تقدیٖر گوٚو گۄڈٕ، تقدیٖر گوٚو گۄڈٕ۔ نتہٕ چھُنہٕ پِرٕ باغس تہٕ اسلام آبادس فی الحال باسان اَسہِ اَمہِ اندازٕ واٹھ کینٛہہ۔ چھُ تہٕ واریاہ رِشتہٕ آز تہِ، اوترٕ تہِ أنۍ اَسہِ اکھ نۄشہِ پِرٕ باغ پٮ۪ٹھَے، مے پٔرۍ نکاح تَتہِ، پَرُس تہِ أنۍ بیٛاکھ اسلام آبادس اندر ڈاکٹر اکھ۔ بہرحال، مےٚ چھُ عرض کرُن، تقدیٖر گۄڈٕ۔ تقدیٖر پتہٕ کیٛاہ بنیو بہانہٕ؟ تہِ زانہِ رب العالمین۔ مگر گوٚبرٕ مالیو ییٚلہِ کانٛہہ سوٗز یور کورِ مانٛگہِ، مٔنٛزِم یور سوٗزُکھ، پانہٕ آیہِ، رِشتہٕ دار سوٗزُکھ، اَمہِ پتہٕ اوس اللہ تعالیٰ ہس منظوٗر۔ یوسف صٲبس دوٚپُکھ، ژٕ مہ حظ کر پرواے کینٛہہ، یہِ حظ گٔے أزکہِ پٮ۪ٹھ سٲنۍ کوٗر، نۄشہِ ہِنٛزِ نظرِ وٕچھوس نہٕ کینٛہہ۔ یہِ چھِ حظ أسۍ سٲری ونان، أسۍ بالکل یہِ ونان۔ یہِ حظ گٔے سٲنۍ کوٗر، أسۍ وٕچھوس کورِ ہِنٛزِ نظرِ، نۄشہِ ہِنٛزِ نظرِ نہ حظ وٕچھوس کینٛہہ، ژٕ مہ حظ ہے پریشٲنی کینٛہہ۔ خۄدا صٲب چھُکھ معاہدے نکاحس اندر یاد پاوان، قولوا قولا سدیدا۔ نۄش گرٕ نِتھ ؤنۍزیو یی، شیٚیہِ ریٚتۍ ؤنۍزیو یی، 2 وُہٕرۍ ؤنۍزیو یی۔ کیازِ امہِ بچی چھُ پننہِ زندگی ہُنٛد بچپن، جوٲنی ہٕنٛدۍ کینٛہہ ؤری، کالجہِ کینٛہہ ؤری یتھ بستی اندر، یتھ محلس اندر اسلام آباد کِس گُزٲرمٕتۍ۔ وۄنۍ چھُ سرینگر واتُن پِرٕ باغ۔ موجودہ حالاتن منٛز ونہٕ بہٕ اتھ دوٗر، أدۍ اوس یوسف صٲب دپان دوٗر حظ لٔجِم۔ موجودہ حالاتن منٛز چھُنہٕ دوٗر یہِ کِہیٖنۍ، مگر بہرحال ییٚلہِ یہِ بچی تور واتہِ، محلہٕ چھُ بدل، ہمساے چھُ بدل، رشتہٕ چھُ بدل، وٲر چھُ بدل، باغ چھُ بدل، یُن گژھُن چھُ بدل، کچن چھُ بدل۔ أمِس چھُیی نہٕ تتہِ کانٛہہ ییٚمِس یہِ گۄڈٕ پٮ۪ٹھ زانہِ ہے، کٕہٕنۍ چھُس نہٕ بدل۔ مُمکِن چھُ ییٖتِس کالس یہِ ایڈجسٹ گژھِ تتہِ، یہِ أمِس انڈرسٹینڈ گژھن تُہُنٛد وۄتھُن بِہُن، مےٚ کس ہمسایس سۭتۍ چھُ کتھ کرنُک اجازت، کٔمِس رشتہٕ دارس سۭتۍ کِتھ پٲٹھۍ یِمہٕ بہٕ برونٛٹھ کنہِ، یِم کیُتھ چھِ پسند کران کچنس اندر کھیوٚن چیوٚن، مُمکِن چھُ أمِس ما گژھِ غلطی۔ اللہ تعالیٰ دپان، قولوا قولا سدیدا۔ گُلزار صٲبا، ژےٚ چھُتھ دوٚپمُت بہٕ ہسا وٕچھس کورِ ہِنٛزِ نظرِ، سۄ غلطی کٔرۍ زِ صرفِ نظر۔ بہٕ دپہٕ نہٕ دپہس غلطی کوٚرُتھ، جان کوٚرُتھ، نہ غلطی کرہوس دوٗر، مگر کوٗریا کٔرِتھ، بیٹا کٔرِتھ، جگر کھانٹیا کٔرِتھ، گوٚبریا کٔرِتھ۔ اور خاص کر سارنٕے مہمانن آسہِ نہٕ پتہ، أمِس کورِ چھو نہٕ ماجہِ ہٕنٛز شفقت پوٗشمٕژ۔ أمِس کورِ چھنہٕ ماجہِ ہٕنٛز شفقت پوٗشمٕژ کینٛہہ۔ 5-6 ؤری برونٛٹھ مےٚ تٔمِس جنازٕ پوٚرمُت ییٚتٮ۪ن، تَمہِ ساتہٕ ٲس یہِ لۄکٕٹ، أمِس چھنہٕ ماجہِ ہٕنٛز شفقت پوٗشمٕژ کینٛہہ۔ اور تُہۍ سٲری چھِو بحیثیت مُسلمان زانان، ماجہِ تہٕ کورِ کیٛاہ چھِ آسان تعلقات پانہٕ ؤنۍ۔ ماجہِ تہٕ کورِ کیٛاہ چھِ آسان تعلقات پانہٕ ؤنۍ؟ موج کۭژاہ چھِ ضروٗری أمِس کورِ ہِنٛدِ خٲطرٕ آسان؟ مےٚ پیوٚو واقعہ اکھ یاد، ضروٗر وَنہٕ بہٕ سُہ۔ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، ییٚلہِ أمۍ سُنٛد نکاح سپُد حضرت علیَس سۭتۍ رضی اللہ تعالیٰ عنہ، اَمہِ پتہٕ أمِس آسہٕ مستوٗرات خواتیٖن کلہٕ شیران، وورٕ سنبھالان، موج سنبھالان۔ حضرت حفصہ ٲس کنگے والان۔ کنگے والان والان درٛاو حضرت حفصہ زیٚیہِ، دوٚپُن، وٕنکٮ۪ن گٔژھ آسٕنۍ خدیجۃ الکبریٰ۔ یہِ ٲس دُنیا منٛز درٛامٕژ۔ یِہوٚے آواز وٲژ گوشہِ مُبارکن اندر رسوٗلِ رحمتس۔ یِم ؤتھۍ تھوٚد، فرمووُس، حفصہ، کیٛاہ پوتھم یاد؟ أین خدیجہ؟ سۄ کتہِ بنہِ؟ مگر دِلاسہٕ مدار دِتُکھ پننہِ کورِ۔ برونٛٹھ کُن آیس، پنُن شفقتُک دستِ مُبارک تھوٚوہس کلس پٮ۪ٹھ، فرمووُس، فاطمہ، موج پوشی نہٕ، مگر پوشن وول چھُ حضرت۔ دۄن درٮ۪ن یِوان وننہٕ، گُلزار صٲبس یِوان وننہٕ، یوسف صٲبس یِوان وننہٕ۔ یتھ رشتس اندر قولوا قولا سدیدا بنان چھُ جُنید صٲب، یہِ تے سونُے بچہٕ، یہِ تے سانی معاشرُک حصہٕ، یہِ تے سونُے اولاد۔ أمۍ سٕے زن گٔے غلطی کُنہِ ساتہٕ ہوورِس اندر۔ ہیٚکٮ۪س نہ حظ گٔژھِتھ؟ معاشرُک، ماحولُک اثر آسان، زندگی ہُنٛد تقاضہٕ آسان، تجربہٕ نہٕ آسان زندگی اندر۔ أمۍ سٕے زن گٔے ہوورِ کُنہِ ساتہٕ غلطی کلامس اندر، گرٕ والٮ۪ن سۭتۍ کلامس اندر۔ اسہِ گوٚمُت، تۄہہِ گژھان، بڑٮ۪ن بڑٮ۪ن ولی خداین گوٚمُت امہِ قٕسمٕکۍ واقعات۔ امہِ ساتہٕ چھِ یوسف صٲبس ذمہٕ وٲری۔ أمۍ دوٚپ، بہٕ وٕچھٕ أمِس نیٚچی سٕنٛزِ نظرِ، زامتٕرۍ سٕنٛزِ نظرِ وٕچھس نہٕ کینٛہہ۔ دۄنوٕنی درٮ۪ن ونان اللہ تعالیٰ، قولوا قولا سدیدا۔ اور کورِ ہُنٛد درجہٕ کوٚر بُلند اسلامن، رسول رحمتن صلی اللہ علیہ وسلم۔ اسلام برونٛٹھ، پری اسلامک پیریڈس اندر تۄہہِ پتہ، عربٕکۍ جٲہِل ٲسۍ زِندَے کورٮ۪ن دفن کران۔ ہاں، سُہ قبرستان وٕنہِ تہِ مکس اندر موجود، ییٚتہِ کورٮ۪ن ٲسۍ تِم زِندَے کران دفن۔ أکۍ أکۍ صحابن آسہٕ 600، 700 کورِ دفن کرِمژ۔ قیس ناوٕکۍ صحابن ووٚن، دوٚپُن، مےٚ تہِ کرِ حظ خۄدا مغفرت؟ فرمٲیُس، ژٕ چھُکھ مُسلمان، اَسی سۭتۍ آسان راتس دۄہس۔ دوٚپُن، نہ حظ، ٲٹھ کورِ چھَم زِندَے کرِمژٕ دفن یا رسول اللہ۔ خاص کٔرِتھ چھَم سۄ کوٗر پٮ۪وان یاد، یۄس وٕنہِ ٲس ماجہِ ہٕنٛدِس شِکمس اندر۔ ابن کثیرن اوٚنمُت یہِ واقعہ۔ مےٚ حظ پیوٚو گرِ نیرُن بیٚیِس مُلکس تجارتہٕ کہِ سفرٕ۔ ٹیلی کمیونیکیشن اوس نہٕ، جہاز ٲسۍ نہٕ، گاڑِ آسہٕ نہٕ، پیدل یا گُرٮ۪ن ووٗنٛٹن پٮ۪ٹھ اوس سفر یِوان کرنہٕ۔ بہٕ حظ آس 2.5 وُہٕرۍ اورٕ۔ پیٖرٕ باغ پٮ۪ٹھ آیوٕ، تۄہہِ آسِوٕ 10 لٹہِ فون کوٚرمُت گرٕ، أسۍ کوٚتن وٲتۍ، ٹھیٖک چھِوا، ہُہ چھا، یہِ چھا، یہِ چھا حظ پوٚز؟ وۄنۍ یُس 2.5 وُہٕرۍ گرٕ یی، أمۍ پرٛژھ گۄڈٕنٮ۪تھ پننہِ گرٕ واجنہِ، تَمہِ دۄہ کیٛاہ ضایع آو اَسہِ؟ ژےٚ اوسُے اللہ تعالیٰ ہن رحم کوٚرمُت، رُت کوٚرمُت، تٔمِس کوٗر ضایع آیہِ۔ سۄ کتہِ تھٲوٕتھ؟ سۄ کٔرٕم زِندَے دفن۔ مےٚ دوٚپ، ژٕ ما مارِہَم، کوٗر کیٛازِ زایہِ؟ آز تہِ ییٚلہِ کٲنٛسہِ بٔچی خانٛدرٕ پتہٕ کوٗر چھِ گۄڈٕ زٮ۪وان، وٲرین چھِ نس کھسان تالہِ پٮ۪ٹھ، أمۍ کون أنۍ نیٚچی وٲلِتھ ہیرے۔ ہے بدقسمت چھُ یہِ، أمۍ کون أنۍ نیٚچی وٲلِتھ ہیرے۔ اگر کوٗر آسہِ ہے نہٕ کائناتس اندر، کانٛہہ پیغمبر آسہِ ہے نہٕ، کانٛہہ ڈاکٹر آسہِ ہے نہٕ، کانٛہہ ولی آسہِ ہے نہٕ، کانٛہہ انجینئر آسہِ ہے نہٕ، کانٛہہ مبلغ آسہِ ہے نہٕ، أسۍ آسہٕ ہاو نہٕ، تُہۍ ٲسِو نہٕ۔ ییٚلہِ آیہِ کائناتس اندر کوٗر، ادٕ چھُ یہِ کائنات وجودس اندر۔ ہاں، وجود زن سے ہے تصویر کائنات میں رنگ، اسی کے ساز سے ہے زندگی کا سوز درون۔ کورِ ہُنٛد درجہ آو بلند کر۔ اور اوے پیٚیہِ ژور کورِ نکھٕ والنہِ رسول رحمت۔ ژور کورِ۔ فرمووُکھ، من عال جارتین، ییٚمۍ زٕ بیٚنہِ زٕ کورِ پرورش کٔرنکھ، ڈگری تہِ کٔرِن، ڈاکٹر تہِ بٔنِن، انجینئر تہِ بٔنِن، ہاؤس ہولڈ تہِ ٲسِن، مگر نماز تہِ گٔژھٕس پتہ آسٕنۍ، اتحیات تہِ گوٚژھُس یاد آسُن، درودٕچ عظمت تہِ گٔژھٕس پتہ آسٕنۍ، خاندار سٕنٛز فرمان بردٲری متعلق تہِ گٔژھٕس زان آسٕنۍ۔ فرمووُکھ، ییٚمۍ زٕ بیٚنہِ یا زٕ کورِ نکھٕ واجہِ، انگشتِ مبارک تُلُکھ تھوٚد، فرمووُکھ، جاء یوم القیامۃ ہکذا، سُہ آسہِ قیامت کہِ دۄہ یوٗت نزدیٖک رسول کریٖمس۔ مےٚ تہِ ووت 43 ؤری تبلیغ کران، ییٚلہِ نہٕ مےٚ تگنٕے اوس۔ مےٚ چھُنہٕ کُنہِ جایہِ حدیثس اندر نظرِ گوٚمُت، ییٚمۍ نیٚچوٗ وول نکھٕ، بہٕ کرس شفاعت۔ حالانکہ مٲلِس ماجہِ چھِ أمۍ سٕنٛز تہِ ذمہٕ وٲری۔ نیٚچوٗ چھُ زیادٕ نِوان پراپرٹی ہُنٛد حصہٕ۔ یہِ تہِ چھُ کرٛیٚہن مازُک حصہٕ آسان۔ مٲلِس ماجہِ چھِ أمۍ سٕنٛز تہِ تربیت کرٕنۍ، مگر شفاعتٕچ چھَس گارنٹی کوٗر نکھٕ والن وٲلِس، بیٚنہِ نکھٕ والن وٲلِس۔ ادٕ ییٚلہِ یتیٖم کوٗر کُنہِ جایہِ نکھٕ والہِ، ماشاء اللہ، ییٚلہِ یتیٖم کوٗر نکھٕ والہِ، أمِس کوتاہ برکت اتھ گرس اندر، أمِس کوتاہ عظمت دی رب العالمین، أمِس کوتاہ درجہٕ کوٚر بیان رسول رحمتن صلی اللہ تعالیٰ علیہ وآلہ وسلمن۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ دۄنوٕنی درٮ۪ن یِوان وننہٕ، یتھ رشتس اندر یِم تۄہہِ آسنو پانہٕ ؤنۍ شرٲیط کٔرمٕتۍ، وٕنکٮ۪ن کٔرِو، آیندٕ کٔرِو، یہِ گوٚژھ آسُن پوٚز کلام۔ تہٕ یتھ رشتس اندر یُس بُنیٲدی مسلہٕ بہٕ ونہٕ، سُہ ونہٕ بہٕ گۄڈٕ یہِ زِ کورِ ہُنٛد درجہٕ، ہونٮ۪ن اوس ہتھ اعتبار دُنیاہس اندر، خواتیٖنن اوس نہٕ سماجس اندر کانٛہہ۔ چیٖنٕکۍ لوٗکھ ٲسۍ ونان، ہسٹری آف چاینا پٔرِو، آز برونٛٹھ 1000 ؤری، 1500 ؤری۔ تِم ٲسۍ دپان، ہے، یہِ چھُ فضوٗل مخلوٗقا بنوومُت اللہ تعالیٰ ہن، متہٕ بنٲوہِن، امہِ بجایہِ بنٲوہِن ہونۍ نہٕ، یہِ کیٛاہ پرورش؟ ہونٮ۪ن اوس ہتھ اعتبار، خواتیٖنن اوس نہٕ کانٛہہ قدر و منزلت۔ اوے چھُس بہٕ اکثر خواتیٖنن ونان، الحمدللہ ییٚتٮ۪ن چھُ عمل تہِ تتھ پٮ۪ٹھ وٕنکٮ۪ن، نتہٕ آسہِ ہے یِمو گٲنٛٹس پننہِ مٮ۪نٛگہٕ ژچمٕژ، اسہِ تہِ ژٹہِ ہن نہ، عمل گٔے الحمدللہ۔ اکثر چھُس بہٕ یِمن ونان، اگر تۄہہِ فکرِ ترِ، اسہِ کیٛاہ ہٮ۪تھ آو محمد رسول اللہ۔ مٲنٛزِ رٲژ ہُنٛد ڈسکو روزِ پتہٕ تٔتۍ، سُہ گژھِ مٔشتھٕے تیٚلہِ۔ ہونیو کھۄتہٕ اوس بدتر یِوان نظرِ وٕچھنہٕ خواتیٖنن۔ ایرانس اندر اوس ؤریس اندر دۄیہِ ژورِ لٹہِ لگان سنڈے مارکیٹ۔ تمام سٹالن پٮ۪ٹھ اوس اکوے سودا کٕنُن۔ کٲنٛسہِ اوس آسان مول موٚمُت، یہِ اوس انان پننہِ حسین جمیٖل ماجہِ بوٗلۍ دِنہٕ خٲطرٕ، ییٚمِس کُس کۭتیاہ پونٛسہٕ۔ کانٛہہ اوس کٕننہٕ خٲطرٕ انان پننہِ کورِ، کانٛہہ اوس کٕننہٕ خٲطرٕ انان پننہِ بیٚنہِ، ہے وۄنۍ کُس ہے پریشان، یہِ چھےٚ وۄنۍ نکھٕ والٕنۍ، وۄنۍ چھُم أمِس وٲرِو گژھُن، پتہٕ چھُم یوٗت خرٕچ کرُن، یہِ ژھٕنہون کھۄٹٮ۪ن پونٛسن کٕنتھٕے، بِتھٕے مۄکلاوو۔ اور کانٛہہ کانٛہہ ظٲلِم اوس پننہِ گرٕ واجنہِ معموٗلی مسلس پٮ۪ٹھ ناراض گٔژھِتھ کٲنٛسہِ ظٲلمس حوالہٕ کران۔ مگر ییٚلہِ آو محمد رسول صلی اللہ علیہ وسلم اسلامٕچ برکت ہٮ۪تھ، کتابہِ ہُنٛد ناو تھٲیِو یاد، خطبات الحسن، فقہ حنفیچ کتاب، پرٲنِس ایڈیشنس 23 صفس پٮ۪ٹھ، نٔیِس 17 پٮ۪ٹھ یا پتھ برونٛٹھ آسہِ ترمذی کہِ حوالہٕ روایت ماہِ رمضان کٮ۪ن خطبن اندر۔ کیٛاہ روایت؟ ییٚلہِ فاطمہ زہرا رضی اللہ تعالیٰ عنہا کُنہِ ساتہٕ ٲس دپان، بہٕ گژھٕ ہا ابا جانس سۭتۍ ملاقات کرنہِ۔ امہِ منٛز درٛاو گوٚبرٕ مالٮ۪ن یِوان وننہٕ، خاندارس یِوان وننہٕ، کیٛاہ چھُکھ یِوان وننہٕ؟ أمِس ما پیٚیہِ کُنہِ ساتہٕ ماتامال یاد، مول ما پیٚیَس یاد، ماس ما پیٚیَس یاد، اجازت گژھٮ۪س نہٕ۔ مگر سۄ تہِ گژھِ نہٕ پانے نیرٕنۍ کینٛہہ۔ یوٚتَتھ تانۍ کنسنٹ آسٮ۪س زِٹھٮ۪ن ہٕنٛز، خاندار سٕنٛز، لڑکی تہِ گژھِ نہٕ پانے نیرٕنۍ کینٛہہ، مگر اجازت تہِ گژھٮ۪س دیُن۔ کیٛازِ بہرحال انسان فطرت۔ حضرت فاطمہ زہرا کُنہِ ساتہٕ پٮ۪وان خیال، بہٕ کرٕ ہا ابا جانس سۭتۍ ملاقات۔ حالانکہ بیٚیہِ گامہٕ پٮ۪ٹھ، بیٚیہِ محلہٕ پٮ۪ٹھ اوس نہٕ یُن، اپارِ اوس ترُن یپور۔ یُتھُے اَندِ پکنٕچ آواز، ژینان محمد عربی صلی اللہ علیہ وسلم، فقام الیہا، دروازس تام بُتھِ نیران استقبال کرنہِ پننہِ شفیع کورِ۔ فاقبلہا، ڈیکس میوٗٹھا کران، واجلسہا فی مجلسہ، امہِ پتہٕ انان تھپھ کٔرِتھ، گوٚبریا تتٮ۪تھ بیٚہہ ییٚتٮ۪تھ وُنِس تام اوس محمد رسول اللہ۔ ترمذی چھ روایت، مگر بخاری چھ روایت کیٛاہ چھِ؟ اکہِ دۄہ فرمٲیہس، یا فاطمہ بنت محمد رسول اللہ۔ أکِس أکِس لفظس اندر چھُ تیوٗتاہ فلسفہٕ۔ اگر یِم فرماوہنس یا فاطمہ، یہِ تہِ گٔیاو کٲفی۔ مگر أزیُک دپی مولوی صٲب، یہِ ٲس فاطمہ بنت قیس، یہِ ٲس فاطمہ بنت اسد، یہِ ٲس فاطمہ بنت اویس۔ نہ، فرمٲیس یا فاطمہ بنت محمد رسول اللہ۔ سٲری ڈاوُٹ ختم، کانٛہہ شک نہٕ۔ مولوی صٲب تھاوان اتھ أنٛگٕج پٮ۪ٹھ أڑِس۔ جہنمس اندر چھُکھ جواب دیُن ییٚلہِ یہِ کرن، نبی سٕنٛدِس کلامس ییٚلہِ ملاوٹ کرن یا سیوٚد سیوٚد ونن۔ کیٛاہ فرمٲیس؟ ما شئت من مالی، ون میانہِ گرٕ منٛزٕ کیٛاہ گژھی؟ کینٛہہ ما چھے کمی تتہِ؟ کیٛازِ حضرت علی اوس پِتُر برادر، جوینٹ فیملی ٲس، تٔمۍ ییٚلہِ الگ چوٗلہٕ لوگ، کُنہِ چیٖزٕچ آسہِ ہے کمی، گرٛٹِنۍ ہٕنٛز گٔژھٕم نہِ، آب تھاونس کِژھ گٔژھٕم مشک، أتھۍ منٛز آسہٕ ہا سارن نہِ۔ یہِ اوس نہٕ جہیز، جہیزس چھنہٕ کانٛہہ دٔلیٖل۔ مُسلمان مردس سۄن حرام، حرام، حرام۔ سُہ ہووٕرۍ لٲگنس، مول لٲگنس، بیٚنہِ لٲگنس، موج لٲگنس، چین پینڈلم ترٛووہس نہٕ نٲلۍ، جہنمٕکۍ تٮ۪نٛگل ترٛٲوہس نٲلۍ۔ مگر الحمدللہ، بہٕ چھُس نہٕ نا اُمید، نوجوانن ہُنٛد رجحان چھُ کتاب و سنتس کُن، یِمن چیٖزن کُن واریاہ وٕنکٮ۪ن برونٛٹھ پکان۔ واریاہو نوجوانو دیُت مےٚ اَتھِ واپس، بیٚین اَتھِ واپس، یہِ نِیِو واپس، اَسے یِمن دوٚپ اَسہِ چھُنہٕ ضروٗرت۔ مگر أڑۍ چھِ تِتھۍ تہِ آسان، دَپان، اَتھ حظ گٲنٛٹس پوٚرتھکھ نا واز، یِمو چھُے توتہِ مےٚ سوٗزمُت چین پینڈلم، بیٚیہِ رِسٹ واچ، بیٚیہِ کیٛاہ تام، از حظ سۄنس جان قۭمتھ، ژھٕنُس وۄنۍ بلاے، تھاوو چندسٕے۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ حالانکہ گوٚبرٕ مالیو آسان ساروٕے یی ووٚنمُت۔ یِم پتہٕ 90% یی تتھ مخالفت کران، بہٕ ونہٕ 100%، 90%۔ یہِ نہٕ حظ اور سوٗزِو کینٛہہ، یہِ نہٕ گاسہٕ تُل تہِ سوٗزِو۔ اَسہِ حظ خۄدایَن کٔرمٕژ برکت، مگر 6 رٮ۪تھ 7 رٮ۪تھ ییٚلہِ گژھن، دگہٕ ہاکس گوٚو نوٗن کم زیادٕ، ہش چھس دپان شِکس لدنٕے ہٕنٛز چھکھ، ہاکھ توٚگُے نہٕ رننہٕ۔ اسہِ زن دپیاو اسہِ چھُنہٕ ضروٗرت سۄن، یِمن بُجرٕکٮ۪ن کنن اگر بالی جوڑا انیاتھ، اتی تھکہٕ ہا بہٕ ہمساین، نَیہِ نۄشہِ چھُم اوٚنمُت بالی جوڑ۔ یہِ چھُ تیُتھُے پوٚز یُتھ وحی الہی۔ بہٕ چھُس نا ییٚمی معاشرُک، ییٚمی جندُک پیرو۔ نتہٕ اگر نہٕ وۄنۍ یہِ تہِ ونٮ۪س، کُنہِ ساتہٕ وۄتھان کتھ، فلانٮ۪ن اوٚن نۄشہِ تیوٗتاہ ترام، تیوٗتاہ ترام۔ ہوٚتے آسان ووٚنمُت، ہے، اَسہِ چھُنہٕ ضروٗرت کینٛہہ، یہِ نہٕ گاسہٕ تُل سوٗزِو، اَسہِ چھُ خۄدایَن برکت کٔرمٕژ۔ وۄنۍ کیٛازِ چھُ نۄشہِ دِوان یہِ پام، فلانٮ۪ن اوٚنُن ترامہٕ سیُن، فلانٮ۪ن اوٚنُن قٲلیٖن، فلانٮ۪ن اوٚنُن یہِ چیٖز؟ ییٚلے مۄکلیو، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا، یِمن چیٖزن گژھو أسۍ رٲچھ کرٕنۍ۔ تہٕ یتھ نکاحس اندر یُس بُنیٲدی مسلہٕ، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ اگر یِمے زٕ بچہِ، جُنید صٲب تہٕ یہِ صبریٖنا، اگر یِمن دۄن وٕچھے آز برونٛٹھ رٮ۪تھ زٕ رٮ۪تھ کانٛہہ کُنہِ جایہِ پہلگام پارکہِ اندر، نِشاط شالمٲرس اندر، دۄدٕ پتھرِ یا بیٚیہِ کُنہِ جایہِ، امہِ پتہٕ پیٚیہِ ہے گوٚبرٕ مالٮ۪ن نظر گُلزار صٲبنِس کٲنٛسہِ دوستس، رشتہٕ دارس، ییٚمِس صاحبس، ییٚمِس صاحبس۔ یِم دپن، ہے، یہِ چھُ جُنید بڑٕ سون بُخٲری خاندانُک، شریٖف خاندانُک لڑکہٕ، أمِس کۄس لڑکی آسہِ سۭتۍ؟ ونہٕ حظ کِنہٕ نہ؟ جُرم، گۄناہ، سزا۔ محمد یوسفنِس کٲنٛسہِ پیٚیہِ ہے یورٕ نظر، محمد امیٖن صٲبس، منظوٗر صٲبس، یِمے زن پیٚیہِ ہے نظر، دپہِ ہن، یہِ چھِ سٲنۍ بچی، یہِ چھِ مےٚ بیٚنہِ ہٕنٛز بچی، یہِ چھِ مےٚ بٲے سٕنٛز بچی، أمِس کُس لڑکہٕ سۭتۍ؟ مگر ییٚلہِ رۄخصتی گٔیہِ، ییٚلہِ رۄخصتی، مہر گوٚو ادا تہٕ رۄخصتی گٔیہِ، بہٕ چھُس نہٕ قٲیِل مہرٕ پتہٕ اورٕ یور دربدر گژھنس کینٛہہ۔ غلط، غلط، غلط۔ ییٖتِس کالس نہٕ رۄخصتی گژھِ، ہاں، مہرٕ ادا کرنہٕ پتہٕ ہیٚکہِ ضروٗرتہٕ مُطابق ٹیلی فونس پٮ۪ٹھ کتھ کٔرِتھ، ضروٗرتہٕ مُطابق۔ اورٕ یور نیرُن چھُنہٕ اجازت، چاہے مہرٕ دیُتمُت تہِ آسہِ۔ تِمن مولوین چھِ بالکل غلط فہمی عقل کھٮ۪نہٕ آمٕژ، یِم دپان گٔژھِن سا۔ واریاہ معاشرس اندر غلط تاثرات نیران، ہے، یِمو اوس مہرٕ دیُتمُت، از حظ بیٖٹھۍ یِم پہلگام راتس، کٲلۍ کٮ۪تھ حظ بیٖٹھۍ فلٲنۍ جایہِ بیٚیہِ رٮ۪تھ۔ پتہٕ منٛزٕ گوٚکھ پانہٕ ؤنۍ، لۄکچار آسان، پانہٕ ؤنۍ گوٚکھ کینٛہہ، لڑکہٕ دپان، ہے، مےٚ لٔج ضروٗرتھٕے۔ واریاہن جاین گٔے یِم قصہٕ، ییٚتٮ۪ن چھِ بُزرگ بِہِتھ، یِم چیٖز پیٚنو تۄہہِ ضروٗرت۔ واریاہن جاین گٔے یِم قصہٕ، ہے، مےٚ نہ سا ضروٗرتھٕے، بہٕ ہسا کرٕ تھوڑا، مےٚ دِیِو سا واپس چیٖز۔ لڑکی دپان، گۄڈٕ پرٛژھِوس ییٚمیُک، بیٚیہِ چھُ أمۍ سُنٛد بچہِ شُکمس اندر۔ اوے چھُس نہٕ بہٕ قٲیِل مہرٕ دِنہٕ باوجوٗد تہِ اورٕ یورٕ دربدر گژھنس۔ ہاں، رۄخصتی گٔے، یِمن زن یژھِ اللہ تعالیٰ پگاہ عمرہس گژھُن۔ ہاں؟ تتہِ پیٚیہِ امیٖن صٲبس نبر منظوٗر، یہِ ما ونہِ وۄنۍ، ہے، سٲنۍ بچی کٔمِس سۭتۍ؟ گُلزار صٲبنِس کٲنٛسہِ رِشتہٕ دارس پیٚیہِ نظر، یہِ ما دَپہِ ہے جُنید صٲبس کۄس لڑکی آسہِ سۭتۍ؟ وۄنۍ چھُ اجازت۔ اور أتھۍ چھِ وَنان شرعی اصطلاحس اندر مہر۔ یُس یور جُنید صٲبن پانہٕ اَنہِ ہے یا أمۍ سٕنٛدۍ بابہٕ صٲبن اوٚن یا از تام سوٗزُکھ، أتھۍ چھِ وَنان شرعی اصطلاحس اندر مہر۔ قرآنن کٔرۍ اَتھ زٕ ترٛےٚ ناو، أکِس جایہِ ووٚنُن سورہ نساءس اندر، "وآتوا النساء صدقاتہن نحلۃ"، خواتیٖنن ہُنٛد مہر دِیِو خوشی سان۔ کوتاہ تہٕ کیٛاہ تہِ ووٚنُن نہٕ، رۄپیہِ کِنہٕ چٲنٛج، رۄپیہِ کِنہٕ سۄن تہِ، تہِ ووٚنُن نہٕ۔ مہر، یہِ ہیٚکہِ سٕژن تہِ ٲسِتھ، یہِ ہیٚکہِ ہوٲیی جہاز تہِ ٲسِتھ۔ توٚرا تۄہہِ فِکرِ؟ ییٚمِس یہِ طاقت، سُہ تہِ یوت دِیہِ۔ کٲنٛسہِ چھُ 5 لَچھ طاقت، سُہ دِیہِ 5۔ مےٚ چھِ 500 رۄپیہِ تہِ مہرٕ لیکھمٕتۍ۔ راتھ لیکھِم أکِس جایہِ 12.5 لَچھ، وٕنکٮ۪ن تہِ لیکھۍ 10 لَچھ تک، 10 لَچھ رۄپیہِ۔ مےٚ چھِ 27 لَچھ تہِ لیکھمٕتۍ۔ سپریم کورٹس اندر ؤکیٖل، سُہ لڑکہٕ، لڑکی تہِ سٮ۪ٹھاہ بٔڑ ڈاکٹر، تِمو دیُت 27 لَچھن سۄن۔ مےٚ چھِ 40 لَچھ تہِ لیکھمٕتۍ۔ پتہٕ ییٚلہِ أڑۍ چھِ بوزان، ان پڑھ انسان، ہے، نکاح پرنہِ چھُے اوسمُت فلٲنی آخرنی صٲب، تٔمۍ چھِ لیکھمٕتۍ 40 لَچھ۔ 40 کرور کیٛازِ دِتِن نہٕ؟ بہٕ لیکھس۔ ییٚلہِ چھُس طاقت دِیہِ۔ اگر 40 کرور چھُس طاقت، میں لکھوں گا۔ شریعتن تھوٚو یہِ یَلہٕ۔ بیٚیہِ دلیٖل، صحابو کٔر عمل۔ فاروق اعظمن کوٚر اکھ نکاح، مہر کیٛاہ سا دِکھ؟ دوٚپُن، 250 دینار۔ بسم اللہ۔ منٛزٕ گوٚو کینٛہہ کالا، أمۍ کوٚر بیٛاکھ نکاح۔ مہر کوٗت سا دِکھ؟ دوٚپُن، 40,000 دینار۔ تَمہِ وقتٕکۍ 40,000، ژھٲنٛڈتو ویلیو کوتاہ واتہِ سُہ آز۔ یہِ چھُ حسبِ حیثیت۔ ییٚمِس یوت طاقت، سُہ تیوت دِیہِ۔ بہٕ چھُس اکثر گوٚبرٕ مالٮ۪ن وَنان، مہرٕچ کَتھ ییٚلہِ وۄتھان، بہٕ چھُسکھ دَپان، یہِ تُہۍ پننہِ کورِ نکاح لیکھنہٕ وِزِ مہرٕ پسنٛد کٔرِو، تہِ کٔرۍتو نۄش اَننہٕ وِزِ تہِ۔ یہِ چھُ ژھوٚٹ جواب۔ یہِ تُہۍ پننہِ کورِ مُتعلق یژھِو مہرٕ کوتاہ گوٚژھ آسُن، تہِ ؤنۍتو نۄش اَننہٕ وِزِ تہِ۔ اور قرآنِ مجیدٕکۍ آیات مہرٕ تھٲمٕتۍ صحابو۔ اکھ واقعہ ونہٕ، مسلم شریف کہِ حوالہٕ روایت۔ جوان اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیس، گوٚبریا، کیٛاہ سا دٔلیٖل؟ دوٚپُن، ہتہٕ حض، مےٚ چھُ عمرِ ہُنٛد تقاضہٕ وۄنۍ، مےٚ کٔرۍتو نکاح۔ معاشرہ تہِ کیٛاہ چھُ اوسمُت، یہِ آو مٔنٛزِم یور بناونہِ رسوٗلِ کریٖمس صلی اللہ علیہ وسلم۔ مےٚ کٔرتہٕ حض نکاح۔ فرمٲیس، مہرٕ خٲطرٕ چھُ یا جمع کینٛہہ کوٚرمُت؟ دوٚپُن، نہ حض، بہٕ چھُس غریٖب۔ بہٕ چھُس، ییٚتہِ چھِ دَپان، ہے، وَل سا مہرٕ پانے کرن، یہِ چھُ بٲژن دۄن درمیان پانہٕ ؤنۍ۔ ویسے 90، 95% مۄکلیو یہِ قٕسم، 95%، بہٕ چھُس مطمئن۔ نتہٕ ٲسۍ وَنان، ہتہٕ حض، یہِ حض گٔے بٲژن دۄن ہٕنٛز کَتھ، نہ حض، پَتہٕ کرن معاف، لیکھتہٕ حض، ہتہٕ حض، لیکھتہٕ 8وَے لَچھ رۄپیہِ۔ یہِ تہِ ووٚنُکھ واریاہَن جایَن، مگر وۄنۍ مۄکلیو سُہ قٕصہٕ واریاہ۔ وۄنۍ چھِ ہٮ۪وان تہٕ دِوان، الحمدللہ۔ سٲنۍ بٕڈببن دیُتمُت، نہ چھُ سٲنۍ مٲلۍ دیُتمُت، اَسہِ تہِ چھُنہٕ دیُتمُتُے، لیکھتن 20 لَچھ رۄپیہِ۔ یہِ چھُ دیُن، اہمیت اَمِچ۔ أمۍ دوٚپ، بہٕ حض چھُس غریٖب۔ فرمٲیس، ہمساین ہے وۄزُم یا رشتہٕ دارن ہے وۄزُم، أسۍ کرہوے نکاح۔ 8 دۄہ چھی مہلت۔ یہِ آو 8 دۄہہِ، دوٚپُن، نہ دیُت ہمسایو، نہ دیُت رشتہٕ دارو۔ فرمٲیس، گژھ کر مٔزوٗریا مشقتا، سۄمبراو مہرس سُم، نکاح کری محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٔنٛزِم یور بنٲے بہٕ پانے۔ یہِ آو 8 دۄہہِ، دوٚپُن، نہ حض، کِہیٖنۍ، کِہیٖنۍ بنیو نہٕ۔ ییٚلہِ فرمویس، وۄنۍ نیر گژھ، یہِ اوس پوٚت پھِرِ پھِرِ نظرِ دِوان رسوٗلِ کریٖمس۔ یعنی بالفاظ دیٖگر اوس یہِ پیغام دِوان، اسلامس منٛز چھُنہٕ غریٖبن بنان نکاح کینٛہہ۔ ییٚلہِ نہٕ مےٚ مہرے اوس، أمۍ سُنٛد امہِ اندازٕ نیرُن تہٕ پوٚت پھِرِ پھِرِ نظرِ دیُن رویہِ مُبارکس کُن، یتھ تُہۍ ؤنِو face is index of mind۔ فرمٲیس، گوٚبریا، تر سا وَلہٕ یوٗرۍ۔ آ۔ قرآنِ مجیدُک کُس کُس سوٗرٕ چھُ یاد؟ أمۍ گٔنٛزرٲے 10-15 سوٗرٕ۔ فرمٲیس، یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو مہرے۔ صحیح حدیث مسلم شریف۔ مگر آز دَپہِ مےٚ کانٛہہ، بہٕ حض کرس اَمہٕ سپار یاد، مہرٕ دِمہٕ نہٕ کینٛہہ، نہ۔ ہاں، اگر آز تہِ کٲنٛسہِ آسہِ نہٕ، اگر آز تہِ آسہِ نہٕ پٔزی پٲٹھۍ کٲنٛسہِ، بہٕ لیکھس۔ سرینگر والٮ۪ن واریاہن پتہ، بہٕ چھُس زیادٕ آسان تٔتھۍ، راتھ تہِ اوسُس تٔتھۍ، اکثر نکاح لیکھان تتی۔ مگر اسلام آبادُک واقعہ گوٚو مےٚ۔ ییٚتہِ تہِ چھِ نزدیٖک نیشنل ہاے وییَس پٮ۪ٹھ اکھ جاے، چِرہوم ناو تتھ۔ اتہِ کُے لڑکہٕ اکھ اوس انجینئرنگ کران بنگلور۔ اکھ لڑکی اکھ گٔے تیار، دوٚپنس، بہٕ ہسا پرٕ کلمہٕ۔ مٲلِس ماجہِ تھی، مے پرنٲو کلمہٕ۔ پتہٕ اوس اللہ تعالیٰ ہس تقدیٖر تٔمِس ییٚتہِ نکاح کرُن۔ مے بُلووُس تِمو نکاح کرنس، مگر مےٚ دوٚپُکھ، مول تہِ أنۍہُس، موج تہِ أنۍہُس، بوے تہِ أنۍہُس، ییٚلہِ تِم أمِس چھِ رٲضی سٲری، پٔرۍہُس۔ بیٚیہِ کٔرۍزیو کٲم، اَمہِ دۄہ أنۍزیوکھ علاقٕکۍ سٲری زِٹھۍ۔ چایہِ کپ اکھ چھُ تِمن دیُن قہوٕ، ٹٮ۪نٹس منٛز مایکا وایکا لٲج، سۄ 1.5 گٲنٛٹس پوٚر مےٚ نکاح تتہِ اردو پٲٹھۍ۔ مگر مےٚ کوٚر زیادٕ تتہِ فوکس اسلامس اندر کیٛاہ چھِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق، ماجہِ ہٕنٛدۍ حقوٗق، بیٚنہِ ہٕنٛدۍ حقوٗق، کورِ ہٕنٛدۍ حقوٗق، اردو پٲٹھۍ۔ ییٚتہِ ییٚلہِ مولویو گۄڈٕ بوٗز، دوٚپُکھ، ہے، اَسہِ ہے کانٛہہ چوٗڑا ووٗڑا۔ سُہ اوس رِٹایَرڈ پرنسپل اَکہِ کالجُک، سُہ کورِ مول۔ اور موج ٲسٕس اِن سٔروِس ہیڈ مسٹرس۔ مام اوسُس کمہِ تام کمپنی ہُنٛد منیجنگ ڈائریکٹر۔ مےٚ ییٚلہِ نکاح پٔرۍ سادس گٲنٛٹس، مےٚ دوٚپ، وۄنۍ یِمہٕ بہٕ أتِس مٲلِس تہِ دستخط کرنہِ۔ گوٚبرٕ مالیو اوس مےٚ یوت دیُتمُت سۄنہٕ سُنٛد سیٹ، اتھ چھُ باضٲبطہٕ ویٖڈیو کیمرہ، سۄنہٕ سُنٛد سیٹ بیٚیہِ لچھ رۄپیہِ نقد۔ مےٚ پِلنوو أمِس بٔچی یہِ۔ أمۍ ییٚلہِ روٚٹ تہٕ وۄنۍ دوٚپ مےٚ أمِس، أہنٛدِس مٲلِس، یَتھ کر سا دستخط۔ أمۍ حظ روٚٹ نکاح نامہٕ اَتھس کٮ۪تھ یِتھ پٲٹھۍ۔ تۄہہِ چھو پتہ، نٮ۪برٕ چھِنہٕ وَنان مولوی صاحب، تِم چھِ وَنان مُلا جی۔ یہِ لوٚگ مےٚ وَننہِ، دوٚپُن، "ملا جی، ایک ریکویسٹ ہے میری۔" بہٕ وۄزلیوس، مےٚ دوٚپ، وٕنِس تام گٔیاو یہِ سورُے پوٚز، تہٕ خبر یَتھ ما آو وۄنۍ لاسٹَس کینٛہہ۔ مےٚ صاحب بتائے پورے اعتماد سان۔ مےٚ بتائے پرنسپل صاحب کیا فرمانا ہے، میں حاضر ہوں۔ کیٛازِ أمِس بٔچی اوس مےٚ یہِ تہِ ووٚنمُت، اگر ژےٚ ییٚتہِ کانٛہہ پرابلم گژھی، ژٕ دٔپۍ زِ مول چھُم ییٚتہِ، فون نمبر چھُ یہِ میون۔ یہِ تہِ اوس مےٚ أمِس ووٚنمُت تقریٖرس اندر۔ دوٚپُن، اگر یہی اسلام ہے جو آپ ہم کو سمجھا رہے تھے سوا گھنٹے سے، پھر یہ میرا بیٹا انجینئر ہے، اس کو کلمہ پڑھا کر یہاں نکاح کیجیے۔ اَسہِ چھُنہٕ تگان پنُن اسلام تھیوریکل بجایہِ پریکٹیکل پیش کرُن۔ تیٚلہِ آسہِ ہے سُلی وایٹ ہاوسس کوٚرمُت کلمہ طیبُک جنڈٕ، اگر اَسہِ سٲنۍ زندگی اگر بدلہِ، کم از کم اگر سٲنۍ زندگی بنہِ ہے، أسۍ پریکٹیکل بناوہو، أسۍ گژھِ قیامت کہِ دۄہ ناو ہٮ۪نس لایق آسٕنۍ، أسۍ چھِ اُمتی رسول کریم۔ بہرحال، ییٚتہِ گٔے اَمِچ حق ادٲیی زیورٕ کِس صوٗرتس اندر۔ وۄنۍ چھِنہٕ أڑۍ مولوی مانان، مےٚ چھُنہٕ تران فِکرِ، ہے نہ حظ، یہِ گوٚو زیور، یہِ حظ گوٚوُے تھان، وۄنۍ دِ حظ رۄپیہِ۔ یَتھ گاندھی جی آسہِ بنٲوِتھ، تٔتھۍ یوت چھِ مانان مۄہرٕ، سۄنس چھِنہٕ مانان مۄہرٕ کینٛہہ۔ یہِ کیٛاہ سا مۄہرٕ کِس ناوس پٮ۪ٹھ آسہِ، کم آسہِ، زیادٕ آسہِ، زیور آسہِ، باغ آسہِ، بنگلہ آسہِ، کانٛہہ چیٖز آسہِ، یہ سب مہر ہے۔ اور یہِ حق چھُ امیُک تھاوان صرف یِہوٚے گرٕ واجِنۍ۔ خاندارس تہِ چھُنہٕ کانٛہہ حق اَہنٛدِ کنسنٹ بغٲر۔ معاف کرنس چھُنہٕ کٲنٛسہِ اختیار۔ گُلزار صٲبس آسہِ پتہ، بیٚیہِ أکٮ۪ن دۄن دوستن، باقٕے چھِ لۄکٹی یوت، یِمن بُزرگن میانٮ۪ن آسہِ پتہ، برٛاکہٕ پورِ کٮ۪ن۔ برونٛٹھ ٲسۍ لیکھان، لیکھ سا 30,000۔ مولوی صٲب اوس تُلان قلم، گۄڈٕ کران 10,000 معاف، زن ٲسِس مٲلۍ سٕنٛدِ کھاتہٕ منٛز دِنۍ۔ یہِ چھُنہٕ مولویس اجازت آسان معاف کرنُک۔ ہاں سا، لڑکی اگر وٕنۍ اپارِ شیٚچھ سوزِ، ہتہٕ حظ یِمن دِیِو لچھُک واپس، شی is اتھرائزڈ، سُہ ہیٚکہِ معاف کٔرِتھ۔ اگر سۄ کرِ نہٕ معاف، دُنیہُک کانٛہہ قونوٗن کرٮ۪س نہٕ معاف۔ کوئی قانون معاف نہیں کر سکتا ہے۔ یہِ چھِ أمۍ سٕنٛز پراپرٹی آسان اور خاندارس چھُنہٕ کانٛہہ حق أہنٛزِ زندگی پٮ۪ٹھ۔ ہاں، أمۍ سٕنٛدِ کنسنٹ پتہٕ ہیٚکہِ سُہ خرچٲیِتھ کُنہِ محفلس اندر۔ بہرحال، ییٚتٮ۪ن سپٕز حق ادٲیی۔ بہٕ کرٕ دعا، اللہ تعالیٰ پوشنٲیِن یِمن یہِ نکاح، رۄب دِنکھ سمسارُک توفیق، دۄنوٕنی دَرٮ۪ن کٔرنکھ آباد، شرم حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن امہِ جورٕچ یہِ نکاح خۄشحال زندگی، یِمن بنٲیِن خۄشحال زندگی، خۄشگوار زندگی، اور امہِ بغٲر تہِ یِم کورِ مٲلۍ پننٮ۪ن کورٮ۪ن، پننٮ۪ن گوٚبرن ہٕنٛدٮ۪ن تلاشن اندر آسن، رۄب کٔرِن تِمن تہِ چارٕ سٲزی، رۄب کٔرِن تِمن تہِ پردٕ پوشی۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بیمارن شفا، سانٮ۪ن مالٮ۪ن ماجن کٔرِن مغفرت، مجلس ہٕنٛدٮ۪ن بیمارن کٔرِن شفا، مجلس ہٕنٛدٮ۪ن لواحقیٖنن کٔرِن مغفرت۔ رۄبا، أسۍ چھِ منٛگان سانٮ۪ن شفیٖق بیٚنٮ۪ن، باین، مالٮ۪ن، مِلت کٮ۪ن عزیٖزن کر مغفرت۔ رۄبا، ییٚمِس مُسلمانس کانٛہہ آسہِ نہٕ روٗدمُت مغفرت منٛگنہٕ خٲطرٕ، تٔمِس تہِ کر مغفرت۔ رۄبا، ییٚمہِ کُڑرِ بیمارِ نِش کرُن وۄنۍ اِنسٲنیت آزاد۔ رۄبا، اتھ کر رۄخصت وۄنۍ اِنسٲنیت منٛزٕ، عالمِ اسلام منٛزٕ، اسہِ سارنٕے تھاو محفوٗظ۔ رۄبا، أمِس بٔچی ہٕنٛزِ ماجہِ کٔرِن مغفرت۔